اللهم صل على محمد. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا. صدق الله العلي العظيم. اللهم صل على قبل از اینکہ اتھ آیہ شریفس متعلق کرو تۄہہِ عزادارن برونٛٹھ کنہِ کینٛہہ بیان تہٕ ییٚمہِ دۄہ کِس مناسبتس پٮ۪ٹھ تُہنٛدِس خدمتس منٛز کینٛہہ عرٲیض۔ البتہ اول تۄہہِ سارنٕے یِم تہِ عزادار آمٕتۍ چھِ، چاہے یتھ مجلس گاہس منٛز چھِ، چاہے نیٚبرۍ کِنۍ چھِ، چاہے دٲیرن منٛز چھِ، یِمن سارنٕے ہٕنٛز یہِ عزادٲری قبوٗل گژھنہٕ خٲطرٕ، یِہنٛدۍ جمیع حاجات روا گژھنہٕ خٲطرٕ، یِمن سارنٕے زیارت سید الشہداء نصیب گژھنہٕ خٲطرٕ، ٲخرتس منٛز شفاعت سید الشہداء نصیب گژھنہٕ خٲطرٕ، یِم بٮ۪مار یتھ منٛز چھِ، یِم بٮ۪مار دار چھِ، تِہنٛدٮ۪ن بٮ۪مارن شفایہِ کامل عاجل عطا گژھنہٕ خٲطرٕ بر محمد و آل محمد بلند صلوات۔ یِمو ییٚمہِ عظیٖم مجلس ہُنٛد سنٛز کوٚر، ییٚمہِ ماتمٕکۍ بُزرگان، جوان، مؤمنات، کُنہِ تہِ رٔنٛگۍ یِمو یتھ منٛز شرکت کٔر تہٕ یہِ عزادٲری کرنُک یہِ جاے یہِ مہیا کٔرٕکھ، عزادارن ہٕنٛز خدمت کران چھِ، تہٕ خصوٗصاً یِم رضاکار اسہِ جایہِ جایہِ چھِ، یِم فقط خۄداے سٕنٛدِ رضا خٲطرٕ تہٕ فقط امام حسین علیہ الصلوۃ والسلام سٕنٛزِ خوشنودی خٲطرٕ یتھ موسمس منٛز نیٚبرۍ کِنۍ عزادارن ہٕنٛز خدمت کران چھِ، تاکہِ یہِ عزادٲری گٔژھ بہتریٖن طریٖقس منٛز تکمیٖلس واتٕنۍ تہٕ یہِ گٔژھ موردِ قبوٗل پروردگار آسٕنۍ، موردِ قبوٗل محمد و آل محمد علیہ الصلوۃ والسلام آسٕنۍ۔ یہِ محنت یِہٕنٛز، یہِ مشقت یِہٕنٛز قبوٗل گژھنہٕ خٲطرٕ تہٕ یِمن سارنٕے ہٕنٛدۍ حاجات روا گژھنہٕ خٲطرٕ، دُنیاہس منٛز زیارت سید الشہداء، ٲخرتس منٛز شفاعت سید الشہداء نصیب گژھنہٕ خٲطرٕ بیٛاکھ اکھ بلند صلوات۔ حاضریٖنن ہٕنٛدۍ، مجلس ہٕنٛدۍ سنٛز کرن والٮ۪ن ہٕنٛدۍ، رضاکارن ہٕنٛدۍ، ییٚمہِ علاقٕکۍ یِہنٛدۍ اسلاف یِمن یتھ ؤریس منٛز گُزریمٕتۍ چھِ، تِہنٛدِ مغفرت خٲطرٕ، تِم محشوٗر گژھن با محمد و آل محمد سۭتۍ، تمہِ خٲطرٕ علماء کرام، مجتہدین عظام، مفکرین، یِہُنٛد حق سانٮ۪ن گردنن پٮ۪ٹھ چھُ، وٕنکیٚس چھِنہٕ یتھ دُنیاہس منٛز، تِہنٛدِ علوِ درجات خٲطرٕ، ییٚتہِ کٮ۪ن علماءن، فضلان، یِم خداوندِ متعالن پننِس بارگاہس کُن نِمٕتۍ چھِ، بالخصوص سید العالم آیت اللہ آغا سید یوسف علیہ رحمہ و رضوان، حجت الاسلام آغا سید محمد فضل اللہ علیہ رحمہ و رضوان، یِہنٛدِ علوِ درجات خٲطرٕ، تہٕ مخصوصاً آیت اللہ العظمیٰ امام سید روح اللہ الموسوی الخمینی، أمۍ سٕنٛدِ علوِ درجات خٲطرٕ بیٛاکھ اکھ بلند صلوات۔ علماء، فضلاء، مراجع کرام، یِہنٛدِ صحت و سلامتی خٲطرٕ، مخصوصاً مرجع عالی قدر آیت اللہ العظمیٰ سید علی سیستانی حفظہ اللہ، ولی امر المسلمین امام سید علی خامنائی حفظہ اللہ، سید مقاومت، یِہنٛدِ طول عمر خٲطرٕ، یِہنٛز زندگی با شرف تہٕ کامیٲبی سان گُزرنہٕ خٲطرٕ، تہٕ یِہنٛدۍ دُشمن نابوٗد گژھنہٕ خٲطرٕ، خصوصاً اسرائیل کہِ نابوٗدی خٲطرٕ بیٛاکھ اکھ بلند صلوات۔ شہدائے فلسطین، شہدائے حزب اللہ، شہدائے ایران، یِم یِمن دۄہن منٛز شہید گٔے، خصوصاً شہید اسماعیل ہنیہ، بیٚیہِ حزب اللہ یِم تہِ دفاع اتھ فلسطینس کرنہٕ خٲطرٕ شہید گٔے، تِہنٛدِ علوِ درجات خٲطرٕ بیٛاکھ اکھ بلند صلوات۔ برای تعجیل فرج امام زمان علیہ السلام بلندترین صلوات۔ یہِ چھُس لٲزِم زانان تۄہہِ برونٛٹھ کنہِ یِم کینٛہہ کتھٕ کرٕ گۄڈٕنیتھ عرض۔ تہٕ ضروٗری تہِ چھِ یِم۔ اکھ چھُ یہِ کہِ پننہِ طرفہٕ، پننہِ امہِ ادارٕ کہِ طرفہٕ تہٕ انشاءاللہ تُہنٛدِ طرفہٕ تہِ، یِم ماگمٕکۍ باشندٕ یِم چھِ، یِم چھِ حقیٖقی معنی منٛز واریاہ خدمت کران عزادار سیدو۔ أسۍ ہٮ۪کو نہٕ یہِ سمجھِتھ کینٛہہ، یہِ ہٮ۪کہِ سُہ سمجھِتھ ییٚمِس اکھ جمِ غفیٖر یِوان چھُ۔ تہٕ الحمدللہ، یہِ کیٛاہ چھُ، مےٚ چھَنہٕ یہِ پتہ، البتہ بہٕ ہٮ۪کہٕ اتھ منٛز ؤنِتھ، یِہُنٛد خلوٗص چھُ، یِہٕنٛز مہمان نوٲزی چھِ، یِہٕنٛز عزادارن ہٕنٛز یۄس یِم قدر کران چھِ، شاید چھُ یِہوٚے اکھ وجہ بنان کہِ یور چھُ پرٛٮ۪تھ کوٗنہٕ پٮ۪ٹھ عزادار تشریٖف اَنان۔ باوجوٗد أسۍ چھِنہٕ تِمن کانٛہہ دعوت دِوان کینٛہہ، أسۍ چھِنہٕ کانٛہہ رسمی دعوت نامہٕ تِمن پننٮ۪ن جوانن سلامت، یِم عزادٲری کران چھِ، یِم چھِ عشقِ امام حسین بیٚیہِ صُبحن یِم قدر کران۔ خدا دِیِن یِمن اکھ اجر عظیم۔ حضرت زہرا سلام اللہ قبول۔ یِم یِمن حاجات چھِ، انشاءاللہ، خدا روا انشاءاللہ۔ اتھ منٛز کرے اَسہِ أکِس دۄن ؤرین پٮ۪ٹھ کرے اکھ گُزٲرِش کرے یِمن پننٮ۪ن عزیزن، چوٗنٛکہِ یہِ چھُنہٕ وۄنۍ لُکہٕ ساسُک قٕصہ، یہِ چھُ وۄنۍ گرٛٮ۪ن تہِ نیران۔ تہٕ یِم چھِ یِوان، یِم چھِ تُہنٛدِس مہمان نوٲزی چھِ پاش کران، یِم چھِ تُہنٛدٮ۪ن گرن منٛز اژان، یِم چھِ کھٮ۪وان۔ أسۍ کرو اکھ چیٖز، کرو اکھ کٲم، کرو، یِم چھِنہٕ خۄدا رٔچھِنۍ یور یِوان امہِ خٲطرٕ کینٛہہ، یِمن چھُ ستہِ سِنہِ بتہٕ کھیوٚن، یِم چھِ آمٕتۍ عزادٲری کرنہِ۔ وۄنۍ صُبحہٕ پٮ۪ٹھ یُس آو، أمِس گژھِ توٚبرٕ کن کینٛہہ آسُن، تاکہِ یہِ ہیٚکہِ دۄہس عزادٲری کٔرِتھ۔ تہٕ یپٲرۍ چھَنہٕ اَسہِ مٲلی حالات تہِ تیٖتیٛاہ وُنہِ سُدران۔ کریو مےٚ یِمن عرض کہِ اگر تُہۍ کمٕے کٔرِو، تۄہہِ کریو نہٕ عزادار شکایت کِہیٖنۍ۔ أمِس چھُو تُہۍ نظرِ امام حسین دِوان، أمِس خٲطرٕ چھُ یہِ کٲفی، یہِ چھُ زانان مےٚ میلہِ شفاعت پننٮ۪ن دادٮ۪ن۔ تہٕ بعضی آسان تِم یِم بچاوان آسان تہٕ تبرُک آسان نِوان، تُہۍ دِیِو یِمن تبرُک۔ تہٕ بہٕ چھُس تُہُنٛد شُکُر گُزار، واریاہو کوٚر اَتھ پٮ۪ٹھ عمل، کھٮ۪نہٕ والٮ۪ن آسہِ پتہ۔ واریاہو کٔر عمل اَتھ پٮ۪ٹھ کٔرٕکھ۔ خۄدا دِیِن اجر عظیٖم۔ بہٕ چھُس تُہُنٛد سٮ۪ٹھٕے شُکر گُزار۔ حقیٖقتاً یہِ تِمن بِلاٲخرہ آسہِ تِمن یژھان کہِ اگر مےٚ عزادار گرِ یی، بہٕ کیٛازِ دِمہٕ أمِس سبزی سۭتۍ؟ بہٕ گوٚژھ أمِس چھُ محبت سیدو، یہِ چھُنہٕ غلط کینٛہہ، یہِ چھُ جذبۂ حسینی۔ اما اتھ جذبۂ حسینیت چھِ اکھ جہت ضروٗری دِنۍ۔ اَسہِ چھِ واریاہ چیٖز ضروٗری یِم اَسہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ گژھٕنۍ گٔژھۍ۔ ژھوٚرُے بتَے یوت گوٚژھ نہٕ گژھُن۔ اَکہِ وقتہٕ اوس یہِ ضروٗری، اَکہِ وقتہٕ اوس یہِ ضروٗری، کیٛازِ یہِ جمع اوس کرٕنۍ لُکھ، یِمن گوٚژھ یہِ چیٖز واتُن۔ الحمدللہ، یِمو یہِ اتھ منٛز سعی کٔر، تلاش کٔر، خۄدا تھٲینو قبوٗل۔ بہٕ چھُس تُہُنٛد بڑٕ شُکر گُزار۔ وۄنۍ یِمن نہٕ دِل پَژیو کِہیٖنۍ، خۄدا تھٲیِن تِہُنٛد نظر و نیاز تہِ قبوٗل انشاءاللہ۔ تہٕ انشاءاللہ تِمن تہِ چھُس بہٕ کران، انشاءاللہ تُہۍ تہِ گٔژھِو یتھ جمعس منٛز شٲمِل، یُس پرسُچ جمعیت ٲس، یۄس یۄسٕے جمعیت چھِ، ماگم چھُنہٕ یوٗتاہ بوٚڑ کینٛہہ، یہِ چھِ حقیٖقت۔ حالانکہ یِم چھِ وَژھِ وٲنٛجہِ تۄہہِ استقبال کران، مگر بہٕ چھُس بعنوانِ اکھ یِہُنٛد اکھ سپوکس پٔرسن ییٚتنَس وَنان، یُس بہٕ پانہٕ وٕچھان چھُس۔ نہ، ییٖژ گُنجٲیِش شاید، یور چھُ ؤری پتہٕ ؤری عزادارن ہٕنٛز جمعیت ہُران۔ تہٕ مگر اَسہِ چھُ یہِ خیال تھاوُن کہِ یِم حسینی مہمان، یِم تۄہہِ یِم حسینی میزبان یِم چھِ، یِم گٔژھۍ نہٕ کُنہِ تَتھ مُشکِلَس منٛز پھسٕنۍ کہِ یِمن گژھِ محبت بجایہِ نفرت عزادارانِ سید الشہداء سۭتۍ۔ أسۍ تہِ چھِ، أسۍ یِم گژھو یِہُنٛد گرٕ، اَسہِ تہِ چھُ یِہوٚے توقع تھاوُن، اَسہِ میلہِ اَتہِ تبرُکِ سید الشہداء۔ سُہ گرٕ چھُنہٕ ترٛاوُن ییٚتہِ دال آسہِ، تہٕ تَتھ گرس چھُ گژھُن ییٚتہِ مثلاً ٹھس ٹھیٚنۍ آسہِ۔ یہِ شعوٗر چھُ یِوان وارٕ وارٕ، وارٕ وارٕ چھُ یِوان۔ تُہۍ چھِو امام حسینن قبوٗل کٔرمٕتۍ، انشاءاللہ تۄہہِ نِش چھِ یِہوٚے توقع۔ کہِ تُہنٛدۍ قدم یتھ گامس، یتھ علاقس منٛز پیٚنۍ گژھِ، تِم گژھن آسٕنۍ بابرکت۔ یِم میزبان تۄہہِ چھُو، یِم گژھن احساس کرٕنۍ کہِ یِہنٛدِ یِنہٕ سۭتۍ گٔے اَسہِ برکت۔ یِہنٛدِ یِنہٕ، کیازِ یِم چھِ حسین سٕنٛدۍ عاشق، یِم چھِ حسین سٕنٛدۍ عزادار۔ یِم ییٚمِس گرس گژھن، تتہِ گژھِ تٔمِس برکت گژھٕنۍ۔ تہٕ یہِ چھُ حقیٖقتاً یِمن أکِس دۄن ؤرین کوٚر یِمو کوٗشِش، انشاءاللہ وۄنۍ چھُ بیٛاکھ اکھ طرح تہِ، سُہ ما گژھِ انشاءاللہ نَیہِ ؤریہِ اجرا، تہٕ سۄ تہِ چھِ بہتریٖن اتھ منٛز ضروٗری۔ بہٕ کیازِ چھُس یہِ وَنان؟ حالانکہ اَڑٮ۪ن چھُ دِلہٕ گژھان، ہے، یہِ چھُ موضوٗع بناوان، یہِ کھٮ۪ن چٮ۪ن، یہِ چھُ نظرِ امام حسین۔ تَتھ چھُنہٕ کٕہٕنۍ تہِ، کٕہٕنۍ شیعہ آسہِ نہٕ یُس نظرِ امام حسینَس خلاف آسہِ۔ یُس خلاف کَرِ، سُہ چھُ پانہٕ کھٮ۪وان۔ اَتھ چھُنہٕ کٕہٕنۍ خلاف۔ اما ضروٗریات چھِ واریاہ۔ تۄہہِ بوٗزوٗ اَکھ، ییٚتنَس اَکھ جھلک اَکھ۔ پَرُس تہِ بوٗزوٗ، یُہُس تہِ بوٗزوٗ۔ مےٚ کوٚر پَرُس تہِ عرض، یہِ یِمو فِگر ؤنۍ ییٚتنَس، یِم چھِ آفِشَل فِگر۔ واریاہ چھِ تِم یِم نہٕ کُنہِ جایہِ رجسٹٲرڈ چھِ کِہیٖنۍ، تِم چھِ اَمہِ کھۄتہٕ سۭتۍ۔ اگر یِمو بہٕ تھاوٕ 2 لَچھ پٮ۪ٹھ تہِ۔ کیازِ یۄس حالات زٔمیٖنی سطحس پٮ۪ٹھ چھِ، سۄ چھےٚ واریاہ۔ یہِ گوٚو، حالانکہ یَتھ پٮ۪ٹھ کَرٕ بہٕ کَتھ۔ دوٚیِم گوٚو یہِ کہِ یِم اَسہِ بٮ۪مارِ وۄنۍ ییٚتہِ وَسہٕ، مٲلی حالات چھِنہٕ، تِمن بٮ۪مارٮ۪ن کیٛاہ کَرو أسۍ تہٕ تِمن بٮ۪مارن کیٛاہ کَرو أسۍ؟ أسۍ ٲسۍ اوٚتانۍ وجوہاتِ شرعیہ رٹان، تِمن چھُ اکھ پنُن مُشکِل آسان، پتہٕ چھُ اجازت آسان۔ تِم تہِ چھِنہٕ وۄنۍ، ییٚلہِ نہٕ لُکن ہٮ۪کتھٕے تیٖژاہ ٲس، تیوٗتاہ معٲشی حالتٕے ٹھیٖک ٲسٕکھ، تِم کم وجوہاتِ شرعیہ کڑن؟ تُہُنٛد یہِ جذبہٕ وٕچھِتھ، خۄداے سٕنٛز عنایت گۄڈٕنٮ۪تھ، پتہٕ تُہُنٛد دُعا، تہٕ جناب زینب کبریٰ سلام اللہ علیہا، کیازِ یہِ چھُ دۄہ تٔمۍ سُنٛد، یُس أسۍ یہِ گۄڈَے صفر یا 2 صفر مناوان چھُ، یہِ چھُ دۄہ فتح جناب زینب کبریٰ، یہِ چھُ جناب زینب کبریٰ سُنٛد۔ أمۍ سٕنٛز یہِ بٔڑ عنایت چھِ کہِ یِمے یِم تۄہہِ ییٚتنَس وٕچھوٕ، خصوٗصاً ڈاکٹر ریاض صٲب، یہِ چھُ اکھ ٹیٖم اکھ، اَسہِ کوٚر اَتھ منٛز یہِ کہِ چوٗنٛکہِ ییٚتہِ چھُ اکھ جمع غفیٖر، یعنی مےٚ چھُنہٕ باسان کٔشیٖرِ منٛز آسہِ ییٚمہِ کھۄتہٕ تہِ بوٚڑ کُنہِ جایہِ۔ یہِ چھُ مےٚ پتہ، حالانکہ بہٕ اگر غلط آسہٕ، تُہۍ کٔرۍزیو مےٚ اَتہِ سیوٚد، کہِ یوٗتاہ بٔڑ تعدادس منٛز آسان عزادار یور یِوان۔ عزادارن ہٕنٛز برکت گژھِ یتھ علاقس یِنۍ۔ اَسہِ کوٚر اکھ اَمہِ تنظیٖم کہِ طرفہٕ، باقٕے دوستانن ہُنٛد طرفہٕ، یہِ کوٚر اَسہِ یُہس، یعنی فٲصلہٕ نیوٗ اَسہِ کہِ أسۍ ہسا ترٛاوو اکھ بٮ۪مٲرۍ چھِ ییٚتہِ، یِتھ کٔنۍ یِمو تہِ ووٚن، کِڈنی بٮ۪مٲرۍ، یتھ منٛز واریاہ مُبتلا چھِ تہٕ تِمن چھُ ڈایلِسِس پٮ۪وان کرُن۔ تتھ منٛز چھُ اڑٮ۪ن بِچارٮ۪ن مٲلی حالت چھنہٕ، ییٚلہِ ہفتس منٛز ترٛےٚ ڈایلِسِس پیٚیَکھ کرٕنۍ، یورٕ چھنہٕ مٲلی حالت تِژھ کینٛہہ۔ اتھ منٛز چھِ أسۍ حالانکہ کینٛہہ اکھ زٕ قدم وٲتۍ، انشاءاللہ خداوندِ متعال سُنٛد یژھُن گژھِ آسُن، امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛز نظرِ عنایت گژھِ آسُن، جناب زینب کبریٰ سُنٛد دعا گژھِ آسُن تہٕ تُہُنٛد ساتھ گژھِ آسُن۔ انشاءاللہ ییٚتہِ کرو أسۍ اکھ بوٚڑ اکھ ڈایلِسِس یوٗنٹ قٲیِم بنامِ حضرت زینب۔ یہِ عزیزن تُج وۄٹھ واریاہ برونٛٹھ۔ بہٕ اوسُس وُنہِ پننی مظلوٗمیت ونان۔ یہِ اوس فلسطیٖن واتنٕے۔ بہر صورت، یہِ چھُ اَسہِ ییٚتہِ کوٚرمُت اقدام۔ اَتھ منٛز چھِ اَسہِ ییٚتِکۍ مومنیٖن تہِ، یِمو اَتھ منٛز ساتھ دیُت، ییٚتِکۍ جوان خصوٗصاً، اورٕ یورٕکۍ سٲریو کوٚر اَتھ پٮ۪ٹھ، یعنی خوش آمد کوٚرُکھ، نہ سا یہِ چھُ بہتریٖن قدم چھُ۔ تہٕ انشاءاللہ اَتھ پٮ۪ٹھ لٲج کٲم کَرٕنۍ۔ سٲنۍ سعی و تلاش چھِ یتھ ؤریس منٛز گژھِ یہِ، اگر اتھ کمٕے سطحس پٮ۪ٹھ تہِ گژھِ، یہِ گژھِ شروع گژھُن۔ تہٕ یتھ علاقس منٛز یِم تہِ مریض امِکۍ چھِ، تِمن گوٚژھ یہِ فٲیدٕ اکھ میلُن مٲلی لحاظ تہِ، تہٕ بیٚیہِ گوٚژھُکھ ییٚتنَس اکھ دوا حساب تہِ میلُن۔ تہٕ بنامِ حضرت جناب زینب راج۔ یہِ چھُ حقیٖقتاً دُعا تٔمۍ سُنٛد، نظرِ عنایت تٔمۍ سٕنٛدۍ۔ تہٕ انشاءاللہ سۄ کرِ دُعا، أسۍ گژھو اتھ منٛز کامیاب۔ تہٕ تۄہہِ چھُسو ونان، خصوٗصاً نظرِ نیاز والٮ۪ن تہِ، یِمن ووٚن مےٚ پٔتمہِ لٹہِ تہِ، تہٕ تۄہہِ تہِ چھُسو ونان، اتھ منٛز ترٛٲیزیو پنُن حصہٕ۔ اتھ منٛز چھِ کینٛہہ خیرین آمٕتۍ، تِمو چھُ اسہِ وعدٕ کوٚرمُت، أسۍ دِمو پانہٕ تہِ اتھ منٛز مشیٖن۔ کینٛہہ تمہِ علاوٕ تہِ چھِ آمٕتۍ، تِم چھِ دپان، أسۍ ہسا کرو اتھ منٛز کنٹریبیوٗٹ۔ انشاءاللہ اتھ کارِ خٲرس منٛز روٗزِو تُہۍ سٲری شٲمِل۔ تہٕ یِتھ کٔنۍ أسۍ سُہ دِوان چھِ پنٕنۍ پٲٹھۍ اطلاع، سۄ واتہِ تہٕ انشاءاللہ کٔرِو تُہۍ تتھ منٛز شرکت، یِتھ کٔنۍ تُہۍ باقین چیٖزن منٛز وُنیُک تام شرکت کران چھِو۔ تتھ پٮ۪ٹھ چھُ مےٚ بھروسہٕ، تتھ چھُنہٕ مسلہٕ کِہیٖنۍ۔ تہٕ یہِ بیٛاکھ اکھ کرٕ بہٕ ییٚتنَس عرض کہِ اکھ دِل کوٚر مےٚ پَرُس تہٕ یِہُس تہِ کر۔ یِتھَے کٔنۍ ٲسِو تُہۍ اوٚتام مرثی بوزان، خۄدا تھٲینو یہِ مرثی پرنہِ، مرثی بوزنہِ قبوٗل۔ مےٚ ووٚنُکھ 10 بجہِ، دوٚپُکھ، ییٚتہِ نہ حظ چھَنہٕ وۄنۍ جاے، مثلاً 10 بجہِ، دوٚپُکھ، 9 بجے حظ لَگہِ، ییٚتہِ اوس فُل تَمہِ ساتہٕ۔ خۄدا تھٲینو یہِ عزادٲری قبوٗل۔ اما یُس پَرُس تہِ ووٚنُم، یِہُس تہِ ووٚنُم، یُتھُے نٮ۪مازِ ٹایم ووت، تُہۍ درٛایِو سٲری نٮ۪بر۔ یُس یہِ نیٚبرِم کانٛہہ بِہِتھ آسہِ، سُہ زانہِ نٮ۪مازِ کھۄتہٕ مُہِم چھِ مرثی۔ یہِ چھُنہٕ، مےٚ چھُنہٕ باسان یہِ چھُ جان۔ کٕہٕنۍ فرق پیٚیہِ نہٕ، یُس یہِ نظر یِمو تھوٚومُت چھُ، یہِ چھُ تُہنٛدے خٲطرٕ۔ تُہنٛدِس قٕسمتس آسہِ تۄہہِ واتہِ، آسہِ نہٕ، تُہۍ اگر دروازس پٮ۪ٹھ تہِ وٲتِو، تۄہہِ دِنو نہٕ یہِ کینٛہہ۔ یہِ چھُ خۄداے سُنٛد کارٕے۔ اگر نمازِ جماعت ییٚتنَس گژھان چھِ، اگر ییٚتنَس نماز گژھِ، باشکوہ گژھِ، یہِ چھُنہ سُے پیغام یُس امام حسین علیہ الصلوۃ والسلام روزِ عاشور دیُت۔ مےٚ ہسا چھِ پسند نماز۔ شبِ عاشورٕچ مۄہلت ہیٚژٕن نمازِ خٲطرٕ، روزِ عاشورس منٛز جنگ رُکووُن نمازِ خٲطرٕ۔ تُہۍ چھِو سٲری حسینی، تۄہہِ چھُو شرف دیُتمُت خۄدایَن، تُہۍ چھِو اَتھ دٲیرَس منٛز آمٕتۍ۔ مگر ییٚمہِ ساتہٕ امام حسین نمازِ خٲطرٕ جنگ رُکاوان چھُ، تُہۍ چھِو نماز ترٛٲیِتھ بتہٕ کھیٚنہِ گژھان۔ یہِ چھُنہٕ میسیج دِوان نٮ۪بر صحیح۔ بہٕ وَنہٕ خۄدا رٔچھِن، خۄدا رٔچھِن، خاکم بدہم۔ بہٕ وَنہٕ تُہۍ چھِو نہٕ نماز پران، سُہ چھُ اَپُز۔ اگر اَپُز۔ مگر أکِس جلسہٕ گاہس منٛز، أکِس مجلس گاہس منٛز مرثیو وِزِ ییٖژاہ جمع غفیر آسُن، پتہٕ ییٚمہِ ساتہٕ نٮ۪ماز واتہِ، تتہِ بِچٲرۍ پتہٕ پھسن تِم بِچٲرۍ، یِم مُصیبتس آمٕتۍ لگنہٕ چھِ۔ یہِ چھُنہٕ صحیح میسیج دِوان نٮ۪بر کِہیٖنۍ۔ تُہۍ پیٲرِو سُہ اوٚڑ گٲنٛٹہٕ، کینٛہہ چھُنہٕ۔ تُہُنٛد کھٮ۪ن یُس خۄدایَن تُہنٛدِس ناوَس لیوٚکھمُت چھُ، سُہ آسہِ سرپوش ہٮ۪تھ تٔتی۔ سُہ وۄتھِ نہٕ کِہیٖنۍ۔ بہٕ کرٕ یِمن تہِ گُزٲرِش، یِم اَسہِ یِم نظر و نیاز کران چھِ، یِم تہِ تھاوَن اَمیُک خیال کہِ نہ، نٮ۪مازِ ہٕنٛدِس وقفس منٛز نہ سا دِمو نہٕ أسۍ بتہٕ وتہٕ، نیٖرِو سا پٔرِو سا نٮ۪ماز۔ یہِ چھُنہٕ ییٚتی یوت، یہِ ؤنِو تُہۍ، یہِ چھُ ماگمہٕ، نہ، یہِ چھُ پرٛٮ۪تھ جایہِ، مےٚ وُچھ یہِ پرٛٮ۪تھ جایہِ یہِ گژھان۔ یُتھُے نٮ۪ماز پرنہِ اژان چھِ، تَمہِ ساتہٕ چھِ لُکھ نیران نٮ۪بر۔ نیٚبرٕ کنہِ یہِ گژھان، یہِ چھُ گژھان عجیٖب، یہِ چھُ عٲب اکھ۔ مجلس حسینی چھُنہٕ یہِ صحیح کینٛہہ۔ یِم نظر چھِ کران، تِم تھاوان یہِ ٹایم بنٛد، نہ حظ، نٮ۪ماز پٔرِو، نٮ۪مازِ پتہٕ یِیِو چشمن پٮ۪ٹھ، کٕہٕنۍ مسلہٕ چھُنہٕ کینٛہہ۔ تہٕ انشاءاللہ اُمید چھم کہِ آیندٕ گژھِ یِتھے کٔنۍ۔ تہٕ دوٚیِم اکھ ییٚتنَس یہِ چھُم عرض کرُن امام بارس مُتعلق، انشاءاللہ الرحمن، تتھ چھِ یِم نقشہٕ یِم اَسہِ سوٗزمٕتۍ ٲسۍ، تِم چھِ بنان۔ تہٕ مےٚ گٔے راتھٕے تِمن سۭتۍ کتھ، تِمو ووٚن 10-15 دۄہن تام حظ سوزو أسۍ تِم تۄہہِ یہِ نقشہٕ تہٕ تُہۍ لٲگِو ییٚتہِ کٲم۔ تہٕ انشاءاللہ تتھ پٮ۪ٹھ تہِ چھُ اَسہِ اکھ بوٚڑ پروگرام، یِم ڈاکٹر صٲبن ییٚتنَس ؤنۍ، أسۍ چھِ یژھان تِم سینٹر تتنَس قٲیِم کرٕنۍ۔ تہٕ اکھ ٲخری گُزٲرِش یۄس چھِ، سۄ چھِ، ییٚتہِ چھِ کینٛہہ جوان یِم ییٚتہِ، بہٕ چھُس یژھان کہِ پرٛٮ۪تھ جایہِ گژھن یِتھی وۄتھٕنۍ۔ ییٚتہِ چھِ کینٛہہ جوان واریاہ اصل، واریاہ فکرِ وٲلۍ، تِم چھِ گامٕچ کٲم کران۔ مثلاً ییٚتہِ چھُ میونسپلٹی چھِ، ییٚتہِ چھُ ہاسپٹل چھُ، ییٚتہِ چھِ باقٕے باقٕے ڈپارٹمنٹ، یِمن سۭتۍ چھِ تِم تعلق تھٲیِتھ تہٕ پتہٕ چھِ علاقہٕ چہِ کامہِ کران۔ وۄنۍ چھُ یہِ بوٚڑ سٹیج، تِمو چھُ اکھ لسٹ اکھ مےٚ برونٛٹھ کنہِ ترٛوومُت، یِم ہسا چھِ ییٚتہِ کامہِ۔ حالانکہ بہٕ کرٕ سُہ لسٹ کنسٔرن آفیسرن حوالہٕ تہٕ تِمن سۭتۍ کرٕ بہٕ پانہٕ تہِ کتھ کہِ یِم چیٖز اگر نہٕ گٔمٕتۍ چھِ، گٔمٕتۍ کیازِ چھِنہٕ، تہٕ اگر گژھن تہٕ کر تام گژھان۔ تِہنٛدِ طرفہٕ چھُس تتھ منٛز بہٕ۔ تتھ منٛز چھُ مثلاً کوچن ہُنٛد مسلہٕ، تتھ منٛز چھُ ڈرینیج ہُنٛد مسلہٕ، تتھ منٛز چھُ، تۄہہِ آسیو یہِ پانس احساس گوٚمُت، ییٖتیٛاہ لُکھ چھِ، ییٚتہِ چھِنہٕ واش روٗمز کِہیٖنۍ۔ اگر لُکس 30,000، 40,000، 10,000، 20,000 یِن، ییٚتہِ گژھِ آسُن توتہِ 1000 واش روٗم گژھن آسٕنۍ۔ تہٕ یہِ چھُ یِمو مسلہٕ تُلمُت، یُس بہتریٖن اکھ چیٖز چھُ۔ تہٕ بیٚیہِ چھُ، یُس پرٛٮ۪تھ جایہِ وٕنکیٚس اصل چھُ کہِ میونسپلٹی وٲلۍ چھِ خدمت کران، یِم چھِ ویسٹ کران جمع، یہِ ویسٹ چھُنہٕ پتہٕ یِوان ختم کرنہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ یِمو اکھ کوٚرمُت کہِ اَسہِ کٔرِو سا مُشخص کہِ یُس یہِ میونسپلٹی ایریا چھُ، یہِ کوٗتاہ چھُ۔ اتھ چھِ تفصیٖل، تقریٖباً 13، 14 نُکات چھِ یِمو لیکھمٕتۍ یِمو عزیٖزو۔ تہٕ بہٕ کرٕ یہِ، یِمن سۭتۍ چھُس بہٕ وعدٕ کران کہِ أزۍ، کیازِ بہٕ چھُس ییٚمہِ پتہٕ سمکھان یِمن بُزرگوارن، یِم اتھ سۭتۍ تعلق تھاوان چھِ، یِمن کرٕ بہٕ أزۍ یہِ، یِمن پٮ۪ٹھ کرٕ بہٕ پوینٹ باے پوینٹ یِمن سۭتۍ ڈِسکس، وٕچھو یِمن کیٛاہ مسٲیِل چھِ تہٕ تۄہہِ کرو بہٕ تتھ منٛز اطلاع۔ تہٕ یہِ ییٚتنس مجلس، یہِ چھے امہِ خٲطرٕ نہ یہِ کہِ ماگمٕکۍ مسلہٕ، بلکہِ پوٗرٕ قومٕکۍ مسلہٕ گژھن ییٚتنس برونٛہہ کُن واتٕنۍ۔ ییٚتہِ چھِ جان کٲم کران، اَسہِ چھِ ڈرگ ڈپارٹمنٹ، یِم چھِ پُلیٖس کہِ مدد سۭتۍ واریاہ کٲم کران۔ یِمو ووٚن مےٚ اوترٕ، دوٚپُکھ، اَسہِ حظ چھُ تقریٖباً ماگام کوٚرمُت ڈرگ فری زون۔ یہِ چھُ اکھ بوٚڑ اکھ کارنامہٕ۔ یہِ سُنٛد رپورٹ چھُ کہِ اکھ علاقہٕ گژھِ ییٚتہِ نہٕ پتہٕ یہِ چرس کٕنان آسان، مثلاً یہِ دوا آسان کٕنان، یِم چیٖز آسان کٕنان، امہِ خٲطرٕ چھِ یِمن مُبارک باد، یِم چھِ شابٲشی لایق۔ یِم کٲم کران چھِ، حقیٖقتاً یِم چھِ اَکہِ ایپرِسیشن لایق۔ بہٕ کرٕ یِمن جوانن عرض، یِمو یہِ مےٚ یہِ دیُتمُت چھُ، یِتھ کٔنۍ یِمو امہِ برونٛٹھ تہِ کوٚر، آز تہِ کرن، یِم کرن پنٕنۍ طور پٮ۪ٹھ پنٕنۍ کیٛاہ کرائٹیریا چھِ تتھ پٮ۪ٹھ وٕچھن۔ اگر یِمو پٔزۍ پٲٹھۍ یہِ کٲم کٔرمٕژ چھِ، یِمو اپُز آسن نہٕ ونان، پُلیٖس کہِ مدتہٕ سۭتۍ، یِم یِمن ڈرگ ڈپارٹمنٹ ییٚتہِ چھُ، تِہنٛدِ مدتہٕ سۭتۍ، تِم چھِ واریاہ کامیاب گٔمٕتۍ یہِ ماگم فی الحال امہِ لعنت، امہِ دلدل منٛزٕ نٮ۪بر کڑنس۔ یِمن عزیٖزن چھُس ونان، یِمن کٔرِو تشویق، یِمن نِش گٔژھِو، یِمن کٔرِو تشویق۔ یہِ چھُ واریاہ اصل کٲم تہٕ اتھ منٛز چھِ یِمن لوکل تہِ واریاہ مدد کران۔ تہٕ یہِ چھُ آز اکھ مُہِم تریٖن، اتھ پٮ۪ٹھ کرٕ بہٕ، چوٗنٛکہِ مےٚ چھُ موضوٗعٕے یِہوٚے، لہذا کرٕ بہٕ اتھ پٮ۪ٹھ تٔتھۍ منٛز اِشارٕ اتھ کُن۔ بر محمد و آل محمد بلند صلوات۔ عزیزو بزرگو، آز چھُ گۄرے صفر۔ گۄرے صفرٕچ مناسبت چھِ یہِ کہِ اسرائے کربلا، اہل بیت اطہار رسول اکرم صلی اللہ علیہ وآلہ وسلم، خانوادہ سید الشہداء علیہ الصلوۃ والسلام، یِم آیہِ آز شام اننہٕ۔ یہِ چھِ ییٚمِچ مناسبت۔ تاریخ چھِ لیکھان، بطل چھِ لیکھان، یِم کِتابہٕ کربلاہَس مُتعلِق چھِ، تِم چھِ دَپان، 1 صفر ہسا أنِکھ یِم اسیٖر کوفہٕ پٮ۪ٹھٕ واتنٲیِکھ شام۔ گوٚو، اتھ کربلہٕکِس اصلٲحی انقلابس، ییٚمیُک گۄڈٕنیُک مرحلہٕ مدیٖنہٕ اوس، یتھ منٛز سید الشہداء اعلان کوٚر، انا للہ و انا الیہ راجعون، علی الاسلام السلام، اذ قد بلیت الامہ براع مثل یزید، مثلی لا یبایع مثلہ۔ امہِ پتہٕ ووٚتھ یہِ کاروان، ووت مکہ۔ مکس منٛز تہِ ییٖژاہ یہِ کٲم سید الشہداء علیہ الصلوۃ والسلامس انجام ٲس دِنۍ، تِمو کٔر سۄ تتہِ سۄ کٲم۔ امہِ پتہٕ تِم خطبات، تِم ملاقات، یِم مختلف لُکن سۭتۍ، مختلف قبیلن سۭتۍ سید الشہداءن کٔرۍ، تہٕ پنُن یُس یہِ انقلاب تہٕ پنٕنۍ موجودہ حالت، یا یتھ أسۍ ونان چھِ حالات حاضرہ، ترٲونکھ برونٛٹھ کُن کہِ امت مسلمہ کوٚت چھِ وٲژمٕژ، کمن کمن بٮ۪مارٮ۪ن منٛز چھِ گرفتار گٔمٕژ، تہٕ ضروٗری چھُ اکھ اصلٲحی قدم گژھِ وۄتھُن، تہٕ بہٕ چھُس تُہنٛدِ کھۄتہٕ اولیٰ یہِ قدم تُلنس پٮ۪ٹھ۔ طلبِ یٲری کٔرٕن، دوٚپنکھ، مےٚ دِیِو اتھ منٛز ساتھ دِیِو۔ ساتھ دیُتہس نہٕ۔ تِمو زون ترجیح دِژ تِمو کہِ أسۍ کرو حج، امام حسین ترٛاوون تنہا۔ یہِ اوس دوٚیِم مرحلہٕ۔ ترٛیٚیِم مرحلہٕ اوس کوفہٕ۔ یہِ سید الشہداء علیہ الصلوۃ والسلام ٲسۍ کوفہٕ کٮ۪ن ہٕنٛدِس ختن پٮ۪ٹھ، یِم تتہِ پٮ۪ٹھ خطوط آے، یتھ منٛز تِمن دعوت اوس دیُتمُت آمُت امامتُک۔ اسہِ ہسا چھُ امام، لہذا یِیِو، اسہِ کٔرِو ہدایت، أسۍ چھِ گمرٲہی منٛز آمٕتۍ۔ ترٛیٚیِم پڑاو اوس کوفس، مگر کوفس منٛز حالات، ابن زیاد سُنٛد ورود، تَمہِ پتہٕ یِم حالات بدلِتھ، امام حسین علیہ الصلوۃ والسلام مجبوراً ناخواستہ پننہِ مرضی خلاف آیہِ تِم نِنہٕ سرزمین کربلا۔ یہِ کوفُک مرحلہٕ گوٚو شفٹ کربلاہس۔ تہٕ ترٛیٚیِم مرحلہٕ اوس سرزمین کربلا۔ یِمن ترٛیٚشوٕنی مرحلن اوس امامت کران مظلوم کربلا سید و، یِمن اوس امام پانے۔ یِم مرحلہٕ یِم گُزاران اوس، اتھ اوس پانے امام سۭتۍ۔ تہٕ روزِ عاشورہ گوٚو یہِ ترٛیٚیِم مرحلہٕ اختتام، شہادت امام حسین علیہ الصلوۃ والسلام، اصحاب تہٕ اہل بیت ہٮ۪تھ۔ اتھ دوران یۄس سید الشہداء علیہ الصلوۃ والسلام اسلامی انقلاب پننٮ۪ن کلامن منٛز، مواعظن منٛز، پننٮ۪ن تقریرن منٛز، پننٮ۪ن نصیحتن منٛز، یہِ موجود یِم تمہِ ساتہٕ مسلمان ٲسۍ برونٛٹھ کنہِ، تقریباً 30,000، 32,000، تِمن برونٛٹھ کنہِ کوٚرُن تبلیغ تہٕ اکھ عظیٖم کارنامہٕ دیُتُن انجام پننہِ شہادت سۭتۍ، پننہِ شہادت سۭتۍ۔ امہِ پتہٕ گوٚو ژوٗرِم مرحلہٕ شروٗع۔ یہِ گوٚو 10 محرم پٮ۪ٹھ، یا 10 محرم ونو نہٕ، عصرِ عاشورہ پٮ۪ٹھ، ییٚمہِ ساتہٕ سید الشہداء علیہ الصلوۃ والسلام شہید آو۔ یہِ مرحلہٕ گوٚو امہِ پتہٕ۔ یہِ مرحلہٕ کیٛاہ چھُ؟ اوٚتام چھُ پیغام، اوٚتام چھُ وعظ، اوٚتام چھِ سارے نصیحتہٕ، ٲخرس چھِ شہادت۔ وۄنۍ یُس یہِ مرحلہٕ چھُ، اتھ مرحلس منٛز چھُ پیغام واتناوُن۔ پیغام کمیُک؟ مقصد کربلا کیٛاہ اوس؟ امام حسین کیٛازِ گوٚو شہید؟ امام حسین علیہ الصلوۃ والسلام کیٛاہ چھُ پننِس اُمتس منٛز وٕچھان یہِ خرٲبی تہٕ ییٚمہِ خٲطرٕ سُہ کربلا نیران؟ یہِ علم چھُ تُلان امہِ کاروانٕچ، امہِ مرحلٕچ امامت چھِ رٹان پننٮ۪ن شانن پٮ۪ٹھ دختر شیر خدا علیہ السلام جناب زینب بنفس نفیس، ییٚمہِ خٲطرٕ جناب زینب کبریٰ سلام اللہ علیہا تربیت آیہِ کرنہٕ، سُہ مرحلہٕ چھُ شروع گژھان عصرِ عاشورہ۔ یہِ جہاد یُس امہِ پتہٕ چھُ، اتھ جہادس یُس نوعیت چھُ، سۄ چھِ بدل۔ اتھ منٛز چھنہٕ شمشیرٕ کینٛہہ، اتھ منٛز چھِ کلام۔ اتھ منٛز چھُ یہِ شفاف سٲزی کرٕنۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اہداف۔ چونکہ امام حسین یتھ اسلامس انکار کران، امام حسین علیہ الصلوۃ والسلام یتھ اُمتس ترٛاوان چھُ تہٕ نیران چھُ، تتھ اسلامس کُس زُر تہٕ کُس آفت لٔجمٕژ ٲس، سۄ اُمت کتھ مصیبتس منٛز گرفتار گٔمٕژ ٲس کہِ یتھ منٛز امام حسین فرمایہِ، بہتر چھُ مرُن زِندٕ روزنہٕ کھۄتہٕ، زِندٕ روزنہٕ کھۄتہٕ۔ یۄس وۄنۍ یہِ ذمہٕ دٲری یِمو شہیدو پننٮ۪ن اسیرن پٮ۪ٹھ ترٲو، پننٮ۪ن اہل بیتن پٮ۪ٹھ ترٲو، سۄ ذمہٕ دٲری رٔٹ جناب زینب کبریٰ سلام اللہ علیہا۔ یہِ بنے نٲیِب امام تہِ، یہِ بنے جانشین امام۔ جانشین بنے سید الشہداء سٕنٛز، نٲیِب بنے امام سجاد علیہ الصلوۃ والسلام۔ أمۍ سُنٛد جہاد یُس گوٚو، سُہ گوٚو قتل گاہ پٮ۪ٹھٕ شروٗع۔ نہایت غم، مصیبت، فریاد گٔے قتل گاہ پٮ۪ٹھ شروٗع۔ ییٚمہِ ساتہٕ جناب زینب کبریٰ قتل گاہ منٛزٕ درٛایہِ، امہِ پتہٕ درٛایہِ امام حسینُن سُہ اکھ دوٚیِم روٗپ ہٮ۪تھ۔ أمۍ سُنٛد گۄڈٕنیُک مرحلہٕ اوس بازارِ کوفہ۔ بازارِ کوفہ۔ بازارِ کوفس منٛز یِمن مجلسن، یِمن دۄہن گٔے، تِمن منٛز کوٚر مےٚ عرض، خطبہ جناب زینب۔ تتھ منٛز کیٛاہ ٲس ساروی کھۄتہٕ بٔڑ کٲم یۄس جناب زینب کبریٰ کران چھِ، سۄ چھِ یِمن بے غٲرتن، یِم امہِ اُمتٕکۍ حصہٕ چھِ، یِمن بے غٲرتن چھِ غٲرت مند بناوان۔ یِمن چھِ تاران فکرِ کہِ تۄہہِ کیٛاہ کوٚروٕ۔ یِمن چھِ تاران سۄے کتھ فکرِ یۄس مدینس منٛز امام حسین علیہ الصلوۃ والسلام پننٮ۪ن تِمن عزیزن، تتہِ کٮ۪ن رفقان فرماوان چھُ۔ یِہے کتھ چھِ جناب زینب کبریٰ سلام اللہ علیہا کوفہ کٮ۪ن لُکن فرماوان، یا اہل الخطل والغدر اتبکون، آیا تُہۍ چھِوا وۄنۍ ودان، دھوکہٕ دیُتوٕ؟ پنُن عٲقبت کوٚروٕ خراب، پنُن دُنیا کوٚروٕ وٲران، پنُن ٲخرت کوٚروٕ وٲران۔ کیٛاہ جواب دِیِو پگاہ رسوٗلِ خۄدایس؟ معادس پٮ۪ٹھ چھُو نا یقیٖن؟ تۄہہِ چھُو پگاہ بُتھ ہاوُن خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس۔ یِمو اہلِ بیتو تُج ساروِیو یہِ علم پتھ، ییٚمِچ سردار ٲس جناب زینب۔ جناب زینب کبریٰ سلام اللہ علیہا چھِ سۄ اکھ کٲم کران، یِم کتھٕ ؤنِتھ، یِم نشتر ژٲنِتھ، یِم تیٖر لگٲیِتھ یِمن۔ سۄ کٲم کیٛاہ چھِ؟ سۄ چھِ یہِ کہِ یِمن پٮ۪ٹھ چھِ ذمہٕ دٲری نَیہِ سرٕ سۄ اُمت سٲزی کرٕنۍ، یۄس اُمت قٲبلیت تھاوان آسہِ اسلٲمی تعلیٖم درک تہٕ فہم کرنہٕ خٲطرٕ، یۄس یِمن کینٛژن ؤرین ختم گٔمٕژ چھےٚ۔ یۄس اُمت امام حسین علیہ الصلوۃ والسلامس برونٛٹھ کنہِ چھِ، سۄ چھنہٕ سۄ اُمت یۄس پیغمبر اکرم صلی اللہ، اتھ چھُ واریاہ گوٚمُت تبدیلی۔ امام حسین چھُ پننہِ شہادت سۭتۍ اکھ بُنیاد تراوان امہِ اصلاحٕچ۔ اصلاح کیٛاہ چھُ کران؟ اريد ان آمر بالمعروف وانهى عن، گوٚو یہِ، بہٕ چھُس یژھان امر بالمعروف و نہی عن المنکر کرُن۔ بیٚیہِ کیٛاہ چھُس یژھان؟ بہٕ چھُس یژھان زِندٕ کرٕنۍ سیرت جدی، بیٚیہِ کٔمۍ سٕنٛز؟ و سیرت ابی، پننِس جدس رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز سیرت، بیٚیہِ چھُس یژھان پننِس بابس امیر سیرت، یعنی یِمن ہُنٛد یُس یہِ اندروٗن تہٕ دروٗن چھُ، یہِ کرٕ بہٕ تیُتھُے یُس یِمن بنومُت اوس رسول اکرم۔ امیُک مطلب گوٚو، واشگاف الفاظن منٛز چھُ فرماوان، نہ چھِ سیرت رسول زندٕ، نہ چھِ سیرت امیر المومنین۔ لہذا یِمن ہٮ۪کو نہٕ أسۍ کانٛہہ تیُتھ اُمیدا یِمن نِش تھٲیِتھ کہِ یِم کرن کانٛہہ بٔڑ کٲم۔ یہِ اُمت یۄس چھِ، یہِ چھِ برونٛٹھ کنہِ امام حسین علیہ الصلوۃ والسلامس۔ امام حسین چھُ پننہِ امہِ شہادت سۭتۍ یتھ اُمتس اکھ سُہ، أسۍ ونو، اکھ نا سُہ موقعہٕ، سُہ اکھ لمحہ فکریہ دِوان۔ امہِ لمحہ فکری چھِ باوتھ کران جناب زینب کبریٰ سلام۔ گۄڈٕنیتھ کوفس منٛز، یِتھ کٔنۍ أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ کہِ یِم شہداء چھِ، أسۍ تہِ چھِ بالکل، أسۍ چھِ سنت جناب زینب کبریٰ سلام اللہ علیہا پالان۔ أسۍ چھِ تٔتھۍ صفس منٛز یتھ منٛز جناب زینب کبریٰ ٲس سلام اللہ علیہا، یتھ منٛز جناب فاطمہ صغریٰ ٲس سلام اللہ علیہا، یتھ منٛز ام کلثوم سلام اللہ علیہا، یتھ منٛز امام زین العابدین ٲس، یتھ منٛز یِم سٲری ٲسۍ تٔتھۍ صفس منٛز۔ کیازِ سۄ کٲم چھِ اسہِ تہِ یۄس تِمن ٲس۔ اسہِ چھُ سونٛچُن، یۄس یہِ شہادت اسہِ برونٛٹھ کنہِ گٔے، یِم شہیٖد درٛاے، یِمو دِژ شہادت، یِم درٛاے، یِمو کٔر کٲم رضایہِ خۄدا خٲطرٕ، یِمن کٔر خۄداین قبوٗل، یِم درٛاے ییٚمہِ دُنیاہہٕ، یِم درٛاے۔ وۄنۍ یِم باقٕے روٗدۍ یِمن شہیٖدن ہٕنٛدۍ وٲرِث، تِمن کیٛاہ کرُن چھُ؟ تہٕ یِمو شہیٖدو یُس پیغام دیُت، سُہ کِتھ کٔنۍ چھُ اَسہِ واپس واتناوُن؟ تہٕ ساروی کھۄتہٕ بوٚڑ تہٕ سخ تریٖن چیٖز یُس شہدائے کربلا تراوان پتھ کُن چھُ، سۄ چھِ اُمت سٲزی۔ یہِ اُمت بنٲوُن بیٚیہِ تِژھٕے، یِژھ میٲنِس بٔڈِ بابس رسول خدا صلی اللہ علیہ وآلہ وسلم۔ گۄڈٕنیُک قدم تُل جناب زینب کبریٰ، گۄڈٕنیُک قدم تُل جناب امام سجادن، گۄڈٕنیُک قدم تُل اہل بیت امام حسین۔ یہِ روٗد جٲری وۄنۍ سٲری تیٖتِس کالس، ییٖتِس کالس نہٕ یہِ اُمت تی بنہِ، یہِ امام حسین یژھان بالکل گژھِ تی بنُن۔ ادٕ ہیٚکہِ یہِ انقلاب پوٗرٕ پٲٹھۍ تسلط سٲرسٕے پٮ۪ٹھ قٲیِم کٔرِتھ۔ تیٖتِس کالس چھِ اَسہِ عزادٲری کرٕنۍ، تیٖتِس کالس چھِ اَسہِ یِم جلسہٕ جلوٗس کرٕنۍ۔ یِمن چھُ مقصد یہِ کہِ یِمن چھُ سۄ اُمت سٲزی کرٕنۍ۔ وۄنۍ یِم کم چھِ، یِم أسۍ ییٚتنس چھِ، أسۍ چھِ پتہٕ پکن وٲلۍ جناب زینب کبریٰ۔ أسۍ کم چھِ؟ أسۍ چھِ تِم یِم واسطہٕ چھِ، اَسہِ چھُ بنُن تہِ، یِم واسطہٕ بنن کمن؟ لُکن تہٕ بیٚیہِ یِمن ائمن تہٕ شہداء۔ مےٚ چھُ یِمن دۄہن یہِ مکرر عرض کوٚرمُت، أسۍ چھِ عزادار امام حسین، أسۍ چھِ شیعیان امیر المومنین، أسۍ چھِ عزادار سید و شہداء۔ أسۍ چھِنہٕ معموٗلی کینٛہہ۔ أسۍ چھِ پننہِ زندگی منٛز، ییٖژاہ تہِ اَسہِ خۄداے زندگی دِژ، أسۍ چھِ بارہا تکرار کران قصۂ شہداء۔ أسۍ چھِنہٕ شہیدو بغٲر کٕہٕنۍ قصہٕ کران۔ یہِ شہیٖد ونان چھُ، أسۍ چھِ تی پھِران۔ یہِ شہیٖد عمل کران چھُ، أسۍ چھِ تٔتھۍ برونٛٹھ کُن پکناوان۔ أسۍ یِم چھِ، أسۍ چھِ حٲمِل، أسۍ چھِ وٲرِث کمن ہٕنٛدۍ؟ شہداہن۔ اَسہِ اَتھِ کیٛاہ چھُ؟ پیغام۔ کمن ہُنٛد؟ شہداہن۔ یہِ کمن چھُ واتناوُن؟ اَسہِ چھُ اَکہِ طرفہٕ تھپھ شہداہن سۭتۍ، بیٚیہِ طرفہٕ چھِ تھپھ باقین لُکن سۭتۍ۔ أسۍ چھِ منٛزباگ، أسۍ چھِ منٛزباگ۔ اَسہِ چھِ نوٚم لُکھ تُلٕنۍ، پننہِ توسط چھِ اَسہِ یِم رلاوٕنۍ امام حسینس۔ اگر رلاوٕنۍ تٔتۍ، سٲنۍ زندگی گٔے کامیاب۔ اگر نہٕ رلاوٕنۍ تٔتۍ، اَسہِ ہے پگاہ خۄدا تہِ جواب، رسوٗلِ خۄدا تہِ جواب، یِم شہدائے کربلا۔ تُہۍ چھِو ییٚتنَس بِہِتھ، اگر کٲنٛسہِ وٕنکٮ۪س یپٲرۍ کانٛہہ وۄپَر یی، ییٚمۍ نہٕ بوٗزمُت آسہِ کربلا، سُہ وَنہِ ہے، ییٚتہِ کیٛازِ ییٖتیٛاہ لُکھ؟ یِم کیٛازِ دٲیرٕ کٔڑِتھ؟ ییٚتہِ کیٛاہ دٔلیٖل؟ یِم ٲسۍ کیٛاہ وَنان؟ یِم ہسا چھِ بیادِ امام حسین۔ یہِ کَرِ سوال، سُہ کُس اوس؟ تٔمِس دَپان، یہِ ہسا اوس، یِمن اوس پیغمبر، تٔمۍ سُنٛد فرزند، سُہ ہسا آو شہیٖد کرنہٕ سرزمینِ کربلا۔ سُہ کَرِ بیٛاکھ سوال، کیٛازِ آو شہیٖد کرنہٕ؟ أمِس دَپان، ژٕ اَژ یور، نۄم چھِ أتھۍ سۭتۍ آسان دۄہ راتھ، یِمن پرٛژھ کیٛازِ آو، کیٛازِ پیغام چھِ یِمن نِش، پیغام چھِ یِمن نِش۔ أسۍ چھِ اَمِکۍ ذِمہٕ دار کہِ یہِ پیغام، یہِ فلسفہٕ، یہِ تفکر، یہِ چھُ اَسہِ پننہِ وقتہٕ کٮ۪ن لُکن تام واتناوُن۔ أسۍ چھِ ذِمہٕ دار، أسۍ چھِ ذِمہٕ دار، یا بیٚین الفاظن منٛز یُس مےٚ آیہِ کریمہ تۄہہِ برونٛٹھ کنہِ سرنامہ کلام دیُت، یہِ چھُ سورہ بقرہس منٛز۔ آیہِ چھِ فرماوان کہِ یِتھے پٲٹھۍ، یِتھ کٔنۍ اَسہِ تۄہہِ قبلہٕ تغیٖر دیُت، تہٕ اکھ قبلہٕ تھوٚوُ تۄہہِ منٛز باغُک، نہ تھوٚوُ تۄہہِ عیٖسایَن ہُنٛد، نہ تھوٚوُ تۄہہِ یہوٗدٮ۪ن ہُنٛد۔ یِتھے کٔنۍ چھِ اَسہِ تُہۍ دِژمٕژ اکھ اُمتِ وسط قرار، اُمتِ وسط، منٛز باغ۔ اتھ وسط کِس تتھ تفسیٖرس منٛز چھِ أڑۍ لیکھان، نہ سا چھِ یِم افراطس کُن گٔمٕتۍ، نہ چھِ یِم تفریطس کُن گٔمٕتۍ، نہ چھِ یِم گۄناہ کران، نہ چھِ یِم تیٖتیٛاہ ثواب کران کہِ یِمن گژھن لُکھ تہِ مُشکِل، نہ چھِ یِم خانقاہن منٛز بیٚہوان، فقط خانقاہن منٛز بیٚہوان، نہ چھِ یِم لُکنٕے سۭتۍ روزان۔ یِمو ہسا چھِ مٔنٛزِم اکھ وتھ رٔٹمٕژ۔ تہٕ یہِ منٛزٕ باگ یِہُنٛد روزُن، یہِ ہسا بنیو معیار باقین خٲطرٕ، کہِ اگر وۄنۍ یہِ دٔچھُن تہٕ کھووُر تولنہٕ یِیہِ، معیار تہٕ میٖزان کیٛاہ چھُس؟ یِم مٔنٛزِم۔ اگر یِہٕنٛز کٲم، یِہٕنٛدۍ فعل، یِہٕنٛدۍ افعال وٕچھنہٕ یِن، یِم چھا صحیح کِنہٕ یِم چھِنہٕ صحیح، معیار کم چھُ؟ اُمتِ وسط۔ یہِ کۄس اُمت چھِ؟ یہِ چھِ اُمتِ رسول اکرم، یعنی اَسہِ یِمن قرآن۔ یہِ چھُ اکھ تفسیٖر اکھ۔ یِمن اَتھِ ہسا چھُ بہتریٖن احکام، یِمن اَتھِ ہسا چھِ بہتریٖن اخلاق، یِمن اَتھِ ہسا چھُ بہتریٖن لائحہ عمل۔ چاہے تُہۍ دُنیٲوی طور وٕچھتوکھ، چاہے تُہۍ معنوی طور وٕچھتوکھ، یِم ہسا چھِ اعتدالس منٛز۔ تہٕ یِم ہسا بنٲیِکھ الگوٗ، الگوٗ یعنی رہبر۔ باقین اُمتن خٲطرٕ نظر کٔرِو، اُمتِ پیغمبر اکرم صلی اللہ علیہ وآلہ، اُمتِ مُسلمانن، أسۍ وَنو مُسلمانن کُن کٔرِو نظر، یِتھ کٔنۍ یِم زندگی کران چھِ، یِتھے کٔنۍ۔ نہ چھِ یِم عیٖسٲیَن ہٕنٛدۍ پٲٹھۍ فقط عبادت کران، دُنیا ترٛووُکھ، نہ چھِ یِم ہُمن غٲر مذہبن ہٕنٛدۍ پٲٹھۍ فقط دُنیاہس پتہٕ پتہٕ تہٕ دیٖن چھُکھ ترٛوومُت، بلکہِ یِہُنٛد دیٖنٕے چھُ بٲعث بنان، یِم چھِ دُنیاہس سۭتۍ تہِ وابستہٕ، یِم چھِ ٲخرتس۔ تۄہہِ اگر بہتریٖن دُنیادٲری وٕچھُن آسِوٕ، نظر کٔرِو مُسلمانن کُن۔ تۄہہِ اگر بہتریٖن رٲہِب، بہتریٖن عرفان وٲلۍ وٕچھِنۍ آسِوٕ، نظر کٔرِو پیغمبر اکرم سٕنٛدِس اُمتس کُن۔ یہِ کُس چھُ اَسہِ وَنان؟ قرآن۔ اَسہِ ہسا چھُو تُہۍ یِتھَے کٔنۍ بنٲومٕتۍ اُمت وسط۔ کیٛازِ چھُو اُمت وسط بنٲومٕتۍ؟ کیٛازِ چھُو تۄہہِ امتیاز دیُتمُت؟ لِتَکُونُوا شُہَدَاءَ عَلَى النَّاسِ، تاکہِ تُہۍ بِہِو شٲہِد، نٲظِر، گواہ کمن پٮ۪ٹھ؟ لُکن۔ یعنی تُہۍ ییٚتہِ ییٚتنَس چھُو، مثلاً أسۍ چھِ سٲری مُسلمان، پگاہ ییٚلہِ قیامت گژھِ، طبقی روایت، طبقی تفسیٖر، اتھ تفسیٖر مُطابق چھُس کتھ کران، یُس تفسیٖر نمونہ چھُ۔ اسہِ چھِ دِنۍ شہادت کمن ہٕنٛز؟ تمام لُکن۔ سٲنۍ شہادت کُس دِیہِ؟ رسول اکرم۔ یعنی أسۍ چھِ تتھ ہیئتس پٮ۪ٹھ وٲتمٕتۍ، سٲنۍ شہادت دی پیغمبر اکرم۔ أسۍ چھِ تیوٗت تھٔدۍ، أسۍ دِمو باقین ہٕنٛز شہادت۔ شہادت کیٛاہ دِمو؟ یِم ٲسیا سانہِ وتہِ پٮ۪ٹھ پکان کِنہٕ نہ؟ شہادت دِمو یِمو زندگی کٔر، یہِ کٔر یِمو بہتر کِنہٕ نہ؟ شہادت دِمو یِم ییٖتیٛاہ ترقی یافتہٕ گٔے، یہِ اوسا انسٲنیت خٲطرٕ ٹھیٖک کِنہٕ نہ؟ تُہۍ کٔرِو تصور وٕنکیٚس، اَسہِ چھِ دِنۍ شہادت امریکہٕچ، اَسہِ چھِ دِنۍ شہادت اسرائیلٕچ، اَسہِ چھِ دِنۍ شہادت یورپٕچ۔ کُس چھُ تۄہہِ منٛز تھوٚد یُس وۄتھِ دَپہِ بہٕ دِمہٕ شہادت؟ شہادت دی سُہ، گواہ روزِ سُہ، ییٚمِس اَمہِ سٲری کارن ہُنٛد علم آسہِ، یُس پانہٕ یِمو کھۄتہٕ ژور پٲے تھوٚد آسہِ۔ پتہٕ وَنہِ دَپہِ سُہ، نہ خۄدایا، یۄس یہِ ٹیکنالوجی یۄس اِنسانن اختیار کٔر، یُس علم اِنسانن اختیار کوٚر، یہِ گوٚژھ أمِس دُنیٲوی ترقی سۭتۍ سۭتۍ چٲنِس قُربس تام واتناوُن۔ یِتھ کٔنۍ بہٕ ووتمُت چھُس، دُنیاہس منٛز تہِ چھُس ساروِیو کھۄتہٕ تھوٚد، ٲخرتس منٛز چھُس ژےٚ برونٛٹھ کنہِ۔ نۄمو کٔر نہٕ سۄ کٲم کینٛہہ، یِم لٔگۍ فقط دُنیاہس سۭتۍ۔ مُسلمان ہٮ۪کہِ نہٕ یہِ شہادت دِتھ؟ ہٮ۪کہٕ نہٕ۔ ؤلِو وۄنۍ بۄن کُن۔ بیٛاکھ شاہد مثال، یہِ چھُ فرماوان آیت اللہ مکارم شیرازی، دپان اَتھ چھِ، اَسہِ چھُ یہِ اُمت وسطیٰ، از امیر المومنین علیہ السلام چھِ اَسہِ روایت، از امام باقر علیہ السلام، از امام صادق علیہ السلام، یۄس یہِ اُمت وسطیٰ چھِ، یہِ چھِ ائمہ اطہار علیہم السلام۔ یِم دِن سٲنۍ شہادت، یِہِنٛز شہادت دی رسول اکرم۔ پتہٕ چھُ آیت اللہ مکارم شیرازی حفظہ اللہ، فلک تھٲینکھ محفوظ، پرٛٮ۪تھ کُنہِ بلایہِ نِش طول عمر دِنکھ۔ تِم چھِ فرماوان، یِتھ کٔنۍ ہسا باقٕے آیاتن قرآن چٮ۪ن اکھ خاص مصداق چھُ، پتہٕ چھِ یِم عموٗمس پٮ۪ٹھ تہِ گژھان۔ أسۍ ہسا ہٮ۪کو یِم عموٗمس پٮ۪ٹھ تہِ لٲگِتھ۔ مثلاً، أسۍ کم چھِ؟ أسۍ ہسا چھِ عزادار۔ کیٛاہ چھِ أسۍ؟ عزادار۔ أسۍ چھِ وابستہٕ خاندانِ رسول اکرم صلی اللہ علیہ وسلم۔ خدا تھٲیِن أسۍ أتھۍ خاندانسٕے سۭتۍ انشاءاللہ۔ أسۍ چھِ یہِ دعویٰ کران۔ خوب، وۄنۍ یُس اصلی وجہ پٮ۪ٹھ أسۍ چھِ یہِ دعویٰ کران، أسۍ ہسا روٚٹ اسلام از خاندانِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ انی تارک فیکم الثقلین کتاب اللہ و عترتی اہل، أسۍ ٲسۍ تٔتھۍ پٮ۪ٹھ۔ وۄنۍ اگر باقین ہٕنٛز عمل وٕچھِنۍ چھےٚ، یہِ ہسا چھِ وٕچھِنۍ، یا نسبت بہ کربلا، بہٕ کرٕ یہِ امہِ کھۄتہٕ کم، نسبت بہ کربلا، باقی ہسا چھِ غٲفِل۔ کربلا سۭتۍ کم چھِ؟ نۄم عزادار۔ یہِ ہسا چھِ اُمت وسط، یۄس تعلیمات امام حسین زانان چھِ، عمل سید الشہداء زانان چھِ، منشور سید الشہداء اپناوان چھِ، سیرت امام حسین پانس منٛز قٲیِم دٲیِم تھٲیِتھ چھِ۔ یہِ ہسا چھِ اُمت وسط، یِمن کیٛاہ چھُ کرُن؟ لِتَکُونُوا شُہَدَاءَ عَلَى النَّاسِ۔ یِمن ہسا چھِ گوٲہی دِنۍ لُکن ہٕنٛز۔ یہِ لُکھ ٲسیا سید الشہداء سٕنٛدِ وتہِ پٮ۪ٹھ کِنہٕ نہ؟ آیا اکثر، یہِ تھٲیزیو یاد، بہٕ چھُس لفظ کران استعمال اکثر، سٲری نہٕ کینٛہہ، بعضی بعضی نہٕ کینٛہہ۔ آیا سٲری شیعہ، مثلاً، سٲری ہٮ۪کوا أسۍ دعویٰ کٔرِتھ کہِ أسۍ چھِ أتھۍ پٮ۪ٹھ؟ اَسہِ منٛز چھِ، تَتھ چھُنہٕ شک کٕہٕنۍ۔ اما اکثر چھِ تِم، یِمن ییٚلہِ پگاہ وَنن، بہٕ چھُس تھوٚد محشرس منٛز تھوٚد ؤتھِو سا، تُہۍ ہسا چھِو اُمت وسطیٰ نسبت بہ عاشورہ، تُہۍ ہسا چھِو اُمت وسطیٰ نسبت بہ عاشورہ، تھوٚد ؤتھِو سا، دِیِو سا شہادت وۄنۍ دٔچھنٮ۪ن تہٕ کھوورٮ۪ن۔ ییٚلہِ اَسہِ پرٛژھن، اَسہِ چھَنہٕ پَیی۔ دٔلیٖل کیٛاہ؟ اَسہِ چھَنہٕ پَیی۔ ییٚلہِ نہٕ اَسہِ پَیی چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کو تِہنٛز شہادت دِتھ، یِہنٛز عملہِ ہٕنٛز تہِ چھَنہٕ اَسہِ پَے؟ أسۍ کِتھ کٔنۍ ہٮ۪کو شہادت؟ یہِ چھُ سون وَنُن، یہِ چھُ أسۍ، اَتھ پٮ۪ٹھ چھِ أسۍ قٲیِل، یقیٖن چھُ۔ اُمت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بلند صلی اللہ۔ اُمت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ اتھ ہسا اوس انحراف گوٚمُت، واریاہن چیٖزن اوس انحراف گوٚمُت، یُس کتابن منٛز واضح پٲٹھۍ لیکھِتھ چھُ۔ در زمان امامت امام حسین ہسا ووت یہِ پننِس اوجس پٮ۪ٹھ۔ تہٕ ییٚمِچ اکھ نشٲنی تہٕ واضح نشٲنی ٲس کہِ أمۍ امت وسطن ہسا کوٚر قبوٗل یزید پنُن حٲکِم۔ أمۍ امت وسطن، یۄس باقین ہٕنٛز گوٲہی دِنہٕ واجیٚنۍ چھےٚ، یِمن توٚر نہٕ یوٗت فکرِ کہِ آیا یہِ حٲکِم ہیٚکیٛاہ اَسہِ حکوٗمت کٔرِتھ، اَسہِ ہیٚکیٛاہ یہِ رہنمٲیی کٔرِتھ دیٖنِ رسول اکرم صلی اللہ علیہ وآلہ، یُس پانہٕ دیٖنس خلاف چھُ؟ یِمو ہیوٚک نہٕ یہِ تشخیٖص دِتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ اِنسان سٕنٛدٮ۪ن ذہنن منٛز قوت تشخیٖص ختم گژھان چھُ، زانُن گژھِ یہِ چھُ وۄنۍ سرگردان، یہِ ہیٚکہِ نہٕ وۄنۍ حق و بٲطلس پہچان کٔرِتھ۔ اَمہِ باپتھ وَنان سید حالات ہسا چھُ یوٚت پٮ۪ٹھ وٲتمٕتۍ، کم کم انحراف گوٚو اوٚت پٮ۪ٹھ، وۄنۍ ووت اوٚت پٮ۪ٹھ کہِ مُسلمانو کوٚر، مؤمنو کوٚر، متقیو کوٚر، پرہیزگارو کوٚر، اصحاب رسول اکرم صلی اللہ علیہ وآلہ وسلمو کوٚر، یِمو جنگ لٔڑۍ لا الہ الا اللہ زندٕ تھاونہٕ خٲطرٕ، تِمو ہسا کوٚر قبوٗل شارب الخمر معلن بالفسق، یہِ ہسا کوٚر تِمو قبوٗل پنُن امام۔ یہِ ہسا کوٚر تِمو قبوٗل پنُن امام۔ یہِ چھِ فکرِ ہٕنٛز پستی، یہِ چھُ انحراف۔ اتھ چھُ ضرورت اصلاح۔ یہِ ہسا چھنہٕ سۄ اُمت یۄس اُمت وسط قرآنس منٛز آمٕژ۔ یہِ کیٛاہ شہادت دی پگاہ عیٖسٲیَن ہٕنٛز، یہِ کیٛاہ شہادت دی پگاہ یہوٗدٮ۪ن ہٕنٛز، یِم نسا ٲسۍ نہٕ سیٚزِ وتہِ پٮ۪ٹھ کِہیٖنۍ، ییٚلہِ کہِ یہِ پانے وتہِ نِش منحرف۔ یِم سا چھنہٕ صحیح ڈائریکشن، کیازِ یُس یِہُنٛد رہبر چھُ، سُہ چھُنہٕ صحیح کینٛہہ۔ یہِ چھُ بوٚڑ گۄناہ۔ در مکتب سید الشہداء چھُ یہِ بوٚڑ گۄناہ۔ اَمہِ لۄکٕٹۍ لۄکٕٹۍ گۄناہ روٗدۍ وارٕ وارٕ گژھان۔ مثلاً، ولید آو سوزنہٕ کوفہٕ۔ یہِ بنیو أکِس لۄکچہِ مسجدِ، مثلاً، نسبت بہ مرکز، مسجد جامع چھِ اَتہِ کوفس منٛز، یہِ بنیو اَتہِ امام جماعت و امام جمعہ۔ یہِ کیٛاہ چھُ؟ شارب الخمر۔ یہِ گوٚو أکِس علاقس، ٹھیٖک۔ یِتھَے کٔنۍ گوٚو بیٛاکھ بیٚیِس علاقس، بیٛاکھ بیٚیِس علاقس۔ یہِ دود، یہِ بٮ۪مٲرۍ آے، وٲژ کوٚت؟ مرکزس منٛز۔ گوٚو اِنسان سُنٛد دٮ۪ماغٕے انوالو۔ خۄدا رٔچھِن بحق حضرت زینب سارنٕے یِمن موذی بٮ۪مارٮ۪ن نِش۔ آمیٖن تہِ چھُنہٕ ژےٚ کھسان کینٛہہ۔ ییٚلہِ خۄدا رٔچھِن کٲنٛسہِ کینسر گژھان چھُ، پتہٕ چھِ تٔمِس دپان، أمِس اگر یہِ برینس کُن گوٚو، پتہٕ نسا چھُنہٕ أمِس علاج، کیازِ مرکز چھُنہ یِہوٚے۔ ییٚلہِ أمۍ مرکز روٚٹ، اَمہِ پتہٕ گژھِ نہٕ یہِ ٹھیٖک، اَمہِ پتہٕ سورُے خراب۔ مُمکِن چھُ یتھ گژھِ یہِ ژھُنُن ژٔٹِتھ، مُمکِن چھُ ژھُنُن ژٔٹِتھ اِنسان بچہِ، مُمکِن چھُ زنہِ گژھِ یہِ ژھُنُن ژٔٹِتھ اِنسان، مگر ییٚلہِ تٔمۍ أمِس مرکزٕے روٚٹ، اَمہِ پتہٕ ہیٚکہِ نہٕ یہِ ٹھیٖک گٔژھِتھ۔ یہِ بٮ۪مٲرۍ اگر کوفس منٛز چھِ، مُمکِن چھُ ٹھیٖک گژھِ۔ بٮ۪مٲرۍ اگر بصرس منٛز چھِ، مُمکِن چھُ ٹھیٖک گژھِ۔ یا بٮ۪مٲرۍ اگر مصرس منٛز چھِ، مُمکِن چھُ ٹھیٖک گژھِ۔ مگر ییٚمہِ ساتہٕ یہِ مرکزس منٛز یی، اَتنس ٹھیٖک گژھُن چھُ واریاہ مُشکِل۔ مُمکِن چھُ اکھ چپرٲسۍ چھُ غلط، مُمکِن چھُ اکھ ہیڈ کلرک چھُ غلط، مُمکِن چھُ اکھ سیکشن آفیسر چھُ غلط، مُمکِن چھُ کُنہِ، مثلاً، پولیس ڈپارٹمنٹُک کانٛہہ اکھ آفیسر چھُ غلط، مُمکِن چھُ کُنہِ ڈسٹرکُک ڈیولپمنٹ کمشنر چھُ غلط۔ وۄنۍ ییٚمہِ ساتہٕ حکوٗمتُک ہیڈٕے غلط آسہِ، یہِ مۄکلیو سورُے۔ اَمہِ پتہٕ ٲسۍ تن یِم ٹھیٖک سٲری۔ کیازِ بالآخرہ یِمن چھِ تَتھ تحت کٲم کرٕنۍ۔ امام حسین چھُ بالکل واضح الفاظن ونان، تُہۍ پٔرِو نماز، تَتھ چھُنہٕ کینٛہہ، تُہۍ گٔژھِو حجس، تَتھ چھُنہٕ کینٛہہ، مغزٕے چھُو خراب۔ تُہنٛز نیت چھَنہٕ سیوٚد۔ علاج کیٛاہ چھُ؟ سۄ اُمت نَیہِ سرٕ بناوٕنۍ، یتھ اُمتس پٮ۪ٹھ یہِ قرآن ونان چھُ، یہِ چھُ اُمت وسط۔ یِم چھِ تتھ لایق، یِم دِن شہادت۔ تہٕ یِہٕنٛز شہادت دی رسول خدا پانہٕ۔ یِم نہ چھِ افراطس کُن، نہ چھِ تفریطس کُن۔ خوب، نہ چھُکھ دُنیا یوت، نہ چھُکھ ٲخرتٕے یوت۔ یِم چھِ پوٗرٕ اسلامس پٮ۪ٹھ عمل کران۔ یِم چھِنہٕ مسجدِ منٛز مُسلمان تہٕ گرن منٛز چھِ کٲفِر۔ یِم چھِنہٕ محرمُک دۄہ شیعہ تہٕ ربیع الاولُک دۄہ چھُ کٲفِر سٕنٛدِ کھۄتہٕ بدتر۔ یِم چھِنہٕ آز لچھس رۄپیس نذرِ امام حسین کران، اتھ پٮ۪ٹھ منٛگان حضرت زہراہس تمام علاقُک شفا تہٕ نٮ۪بر نیران تتہِ کران سوٗد کار۔ یہِ اُمت وسط چھنہٕ سۄ۔ یہِ اُمت وسط چھِ، ییٚلہِ یہِ زاو، ییٚلہِ یہِ فِکرِ پیوٚو، أمۍ کوٚر اکھ تفکر پنُن، سُہ روٚٹُن، تتھ پٮ۪ٹھ اوٚنُن ایمان۔ ییٖتِس کالس قبرِ منٛز ووٚتھ تٔتھۍ پٮ۪ٹھ چھُ۔ یہِ چھُنہٕ اَکہِ طرفہٕ آسہِ عزادٲری کران، بیٚیہِ طرفہٕ دی محتاجس رۄپیس 10,000 تہٕ سوٗد کھالٮ۪س 3 لچھ رۄپیہِ۔ یہِ اُمت وسط، یہِ بٮ۪مٲرۍ چھِ آز تہِ، یہِ ٲس تَمہِ ساتہٕ۔ مسلہٕ چھُ وٕنکیٚس اُمت وسط کتہِ بنہِ۔ سید الشہداء چھُ درٛامُت پنُن اَڑیُک خوٗن دِتھ اُمت وسط قٲیِم کرنہِ۔ علم چھَن دِژمٕژ جناب زینب، گژھ سا نیر اُمت وسط بناو۔ وۄنۍ کمو کوٚر لبیک؟ آلو گوٚو نا سارنٕے، لبیک کمو کوٚر؟ لبیک کوٚروٕ تۄہہِ؟ یِمو کارٕبار ترٛوو، یِمو گرٕ بار ترٛوو، گۄڈے محرم پٮ۪ٹھٕ تام ٲٹھمِس ربیع الاولس تام۔ ییٚتہِ کانٛہہ حسین سُنٛد ناو ہٮ۪نہٕ وول چھُ، تُہۍ چھِو آسان تور وٲتۍمٕتۍ۔ آلو کُس چھُو کران؟ یہِ چھُنا اکھ حقیٖقت۔ امام حسینن یُس ٲخری استغاثہٕ کوٚر، "هل من ناصر ینصرنی"، تمہِ ساتہٕ اوس نہٕ امام حسینس کٕہٕنۍ، کٕہٕنۍ تہِ، نہ اصحابو منٛزٕ، نہ پننیو اہلِ بیتو منٛز۔ تتہِ ٲسۍ بٮ۪مار اکھ یُس خۭمس منٛز اوس، اکھ زخمی اوس بدنن تل، لۄکٕٹۍ شُرۍ ٲسۍ، بیٚیہِ ٲسۍ مستوٗرات۔ بالآخرہ امام حسین کمن چھُ صدا دِوان؟ امام حسین کمن چھُ پنُن دود باوان؟ امام حسین کمن سۭتۍ چھُ دِلٕچ کتھ کران؟ چھُنہٕ یہِ چھِ حظ کانٛہہ دٔچھُن وٕچھُن کٕہٕنۍ لوٚگُن نہٕ، کھووُر وٕچھُن کٕہٕنۍ لوٚگُن، اَتہِ کُس چھُ سُہ؟ وۄنۍ کمن چھُ وَنان؟ مردن ما وَنہِ "هل من ناصر ینصرنی"؟ یہِ چھُنا پتہ، یِم بُتھِ چھِس، تِمن چھَس پتہٕ یِم یِنم نہٕ کینٛہہ۔ یہِ کمن چھُ دِوان؟ یہِ چھُ دِوان اَسہِ۔ یہِ چھُ سُہ صدا یُس تاریخن پکنو، یُس تاریخ کٮ۪ن یِمن شانن پٮ۪ٹھ سوار گٔژھِتھ پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ مکانس منٛز بُلند گوٚو، "هل من ناصر"۔ یا ابا عبداللہ، یٲری کتھ چھِ ضوٚرتھ؟ وَنے چھُکھٕے، مہ کتھ چھے یٲری ضوٚرتھ؟ وٕنکیٚس کیٛازِ چون فریاد؟ اُمت وسطا کٔرِو قٲیِم۔ سۄ اُمت کٔرِو قٲیِم یۄس افتخار بنہِ رسول اکرم صلی اللہ علیہ وآلہ، یتھ پٮ۪ٹھ فخر کرِ پیغمبر اکرم صلی اللہ۔ یُس نہٕ دُبارٕ کربلا دی گژھنہٕ، یُس نہٕ دُبارٕ حسین سُنٛد سر نیزس دی کھالنہٕ، سۄ اُمت کٔرِوُن قٲیِم۔ آواز کٔمۍ سٕنٛز چھِ؟ جناب زینب۔ لبیک کمو کوٚرُس؟ عزادارو۔ ذمہ دٲری کمن چھِ؟ ڈاکٹر صٲبُن بوٗزُم، یہِ ہیٚکیٛا اُمت وسط بٔنِتھ، یتھ منٛز 7 وٕہٕرۍ پٮ۪ٹھٕ 75 وٕہٕرۍ تام ڈرگسس منٛز مُبتلا آسن؟ یہِ بنیا اُمت وسط؟ شُرۍ، نوجوان، جوان، بُزرگ، بُڈٕ، مرد تہِ تہٕ زنان تہِ، یہِ ہیٚکیٛا اُمت وسط بٔنِتھ؟ یہِ ہیٚکیٛا اُمت وسط بٔنِتھ یتھ منٛز سانٮ۪ن شُرٮ۪ن سۭتۍ جنسی زیادتی یی کرنہٕ؟ یہِ ہیٚکیٛا اُمت وسط بٔنِتھ؟ یہِ ہیٚکہِ۔ یتھ اُمتس منٛز جنگ آسہِ گژھان خداوند متعالس سۭتۍ، یہِ ہیٚکیٛا اُمت وسط بٔنِتھ؟ یِہوٚے مُسلمان نماز تہِ پران، عزادٲری تہِ کران، وۄرُس تہِ مناوان، سورُے کران، جنگُک اعلان کران خدایس سۭتۍ، أکِس نیاز مندس، ضروٗرت مندس رۄپیہِ لچھ دِوان، پانٛژھ ہٮ۪وان پٮ۪ٹھ، یوٗت ریش تھٲوِتھ۔ یہِ بنیا اُمت وسط؟ وۄنۍ کمن بازرن پھیرنٲیِو جناب زینب؟ ییٚلہِ تٔمِس وَنو أسۍ، یا زینب، ژٕ گٔیَکھ ناکام، اُمت وسط بنے یہِ؟ اُمت وسط بنے یہِ؟ یہِ کَمِچ شہادت دی؟ ییٚلہِ پگاہ محشرس منٛز تھوٚد وۄتھِ، خۄدا دَپہِ، "بِأَیِّ ذَنبٍ قُتِلَتْ"، ییٚلہِ فلسطیٖنٕکۍ شُرۍ وۄتھن، سر آسٮ۪کھ اَتھس کٮ۪تھ۔ دَپس، پروردگارا، أسۍ چھِ چانہِ بارگاہہِ منٛز ژےٚ سۭتۍ شکایت کران، نۄم ٲسۍ ودان علی اصغرس، أسۍ تھٲیِکھ نہٕ یاد۔ یِمو ووٚد، وُمرِ ووٚدُکھ۔ امام حسینس اوس علی اصغر، شُرٮ۪ن اوس بے گۄناہ، اَسہِ مٲرِکھ علی اصغرٕے یوت۔ یِمن آو نہٕ سون ہُرمُل اَتھِ کِہیٖنۍ۔ گوٚو، اَسہِ چھِ شہادت دِنۍ کہِ سورُے گوٚوا ٹھیٖک کِنہٕ نہ، یہِ چھِ اَسہِ خلاف یِوان دِنہٕ، أسۍ کیٛاہ کَرو؟ أسۍ کیٛاہ کَرو؟ مےٚ چھُو تۄہہِ بارہا ووٚنمُت، تُہۍ چھِو حسین سٕنٛز علم ہٮ۪تھ درٛامٕتۍ۔ حسین یعنی بیدٲری۔ یُس یہِ امام حسین علم چھُ، یہِ تُلہِ بیدار انسان۔ یہِ ہیٚکہِ نہٕ خۄفتہٕ انسان تُلِتھ۔ دُنیاہَس پٮ۪ٹھ کٔرِو نظر، وٕچھِو کیٛاہ چھُ گژھان، وٕچھِو کوٚت واتنووُکھ حالات۔ یِتھ کٔنۍ چھُ مُسلمان ٹارگیٹ یِوان بناونہٕ۔ یہِ وٕچھِو، یہِ کتہِ ژھٲنٛڈِو تُہۍ؟ یہِ تۄہہِ امام حسین چھُ خوٗن، دَپان چھُ آب لوٚگوُ نہٕ تۄہہِ کینٛہہ، شاید میانہِ خوٗنہٕ سۭتۍ ما یِنو یہِ مٕژراونہٕ یِم بُتھ۔ اوترٕ وٕچھِو تۄہہِ انگلینڈس منٛز کیٛاہ گوٚو دۄن دۄہن یا ترٛٮ۪ن دۄہن۔ لوٗٹھ کِتھ کٔنۍ گوٚو مُسلمانن؟ کیٛازِ؟ ہنٛگہٕ تہٕ منٛگہٕ کیٛازِ گٔے؟ مُسلمان چھِنہ تَتہِ بسان، تِم چھِنہ بسگِندر۔ ییٚلہِ راتو رات اَتہِ بدلے حالات، تِمن آو لوٗٹھ کرنہٕ یا تِمن باسیو خطرٕ، تِمو کوٚر ڈِفینس۔ یہِ حالات کتہِ بگڑے؟ ٹارگیٹ کیٛازِ بنیو؟ اَسہِ چھِ سٲری پتہ، فلسطیٖنس منٛز چھُ اسرٲیل مُسلمانن خلاف، یہِ چھُ أتی یوت۔ یہِ چھُ پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ جایہِ مُسلمانن خلاف پنٕنۍ کٲم کران۔ انگلینڈن کٔر اکھ آرمز لائسنس یا ڈیل اسرائیلٕچ کینسل۔ منٛز گٔے کٔژ تام گٲنٛٹے، انگلینڈ نژنوو تلُک پٮ۪ٹھ کوٚر حظ۔ کٔژن تام گٲنٛٹن منٛز۔ بنگلہ دیشس منٛز کیٛاہ گوٚو؟ حالانکہ مےٚ چھُنہٕ اتھ سۭتۍ غرض، یہِ چھا صحیح، یعنی یۄس تِہنٛز یہِ موٗومینٹ چھِ، یہِ چھا صحیح کِنہٕ یہِ چھِ غلط، مگر یِم پکچر نٮ۪بر چھِ یِوان، تِم کیٛاہ چھِ؟ غٲر مُسلِم چھُ یِوان اُلٹہٕ لٹکاونہٕ، أمِس چھُ یِوان چوب دِنہٕ۔ ٹھیٖک چھُ، اگر تُہنٛز تحریٖک حقس پٮ۪ٹھ، ٹھیٖک چھُ، تۄہہِ گٔیِو اتھ منٛز کامیاب، مگر یتھ سۭتۍ کیٛاہ چھُ؟ آیا یِم چھا مثلاً مُجرِم، یِہُنٛد جُرُم گوٚوا ثٲبِت؟ اَسہِ چھُنہ فقہس منٛز گۄڈٕ، اگر کانٛہہ اَسہِ الزام کٲنٛسہِ لگاوو، أمِس نِمون عدالتس منٛز، ییٚلہِ أمۍ سُنٛد جُرُم ثٲبِت گژھِ، تیٚلہِ کرو أمِس پتہٕ أسۍ سزا۔ یِتھ کٔنۍ ہندوستانس منٛز لنچنگ آیہِ کرنہٕ مُسلمانن، یِتھے کٔنۍ چھِ تتہِ وٕنکیٚس یِوان ہیٚنٛدٮ۪ن کرنہٕ۔ یہِ تہِ اوس غلط، اگر سُہ بے گۄناہ چھُ، سُہ تہِ چھُ غلط۔ تُہۍ وٕچھِو اسلامُک بُتھ کِتھ کٔنۍ چھُ بِگاڑنہٕ۔ مےٚ کوٚر گۄڈٕنیتھ، مےٚ چھُنہٕ تتھ موٗمینٹس سۭتۍ کینٛہہ، سۄ کتھ پٮ۪ٹھ مےٚ چھُنہٕ تتھ سۭتۍ۔ بہٕ چھُس ونان، یۄس پکچر نٮ۪بر نیران، بہٕ چھُس نہٕ بنگلہ دیش، بہٕ چھُس نٮ۪بر، بہٕ چھُس وٕچھان سورُے انٹرنیٹ پٮ۪ٹھ۔ اتہِ چھِ یِوان پکچر کہِ اتہِ چھُ ہُنٛد مورمُت، أمِس چھِ لتہٕ موٚنٛڈ کران۔ یہِ کیٛاہ نٮ۪بر کوٚر؟ مارن وول کُس چھُس؟ مُسلمان۔ ہو، یِم اسلام دُشمن چھِ، تِم چھِ فوراً اتھ پٮ۪ٹھ یہِ تِتھ کٔنۍ پروپگیٹ کران، وٕچھ سا، یِمے ٲسِو تُہۍ ونان ہیہات منا الذلہ، یِمے ٲسِو تُہۍ ونان اسلام چھُ آمُت پیغام امن دِتھ، وٕچھِو سا، یہِ کیٛاہ حالت چھِ۔ تُہۍ اگر ساسن دۄہن تہِ پتہٕ یِمن اورٕ دٔلیٖل أنِو نا، یہِ داغ مِٹہِ نہٕ کینٛہہ۔ مُسلمانن خلاف چھِ یِتھ کٔنۍ کٲم یِوان کرنہٕ۔ یِمن خلاف چھِ کِتاب یِوان لیکھنہٕ، یِمن خلاف چھِ نفر یِوان استعمال کرنہٕ، یِمن خلاف چھُ سسٹم استعمال یِوان کرنہٕ۔ مگر یِم کتہِ چھِ خۄدا بہتر زانان؟ یِم کتہِ چھِ؟ تُہۍ وٕچھِو اوترٕ پٮ۪ٹھٕ عربن پٮ۪ٹھ ایرانس منٛز۔ ایران دَپان چھُ، مہمان گرِ یُن ژھٹراونہٕ یہِ، میون ہسا چھُ حق، ہُم سوزان شیٚچھ۔ ژےٚ کیٛازِ؟ ژےٚ کیٛازِ چھِ کَرُن؟ یعنی، أسۍ وَنو یِتھ کٔنۍ، یہِ سُنی اوس، سُہ تھاو اَسے پٮ۪ٹھٕے۔ تِم چھِ زر خریٖدٕ غۄلام کَتہِ؟ وۄنۍ چھَنہٕ پَتہ، آز چھِ OIC meeting, وۄنۍ کیٛاہ طوٗفانہ وۄتھِ تَتہِ۔ وۄنۍ گژھن یِتھَے کٔنۍ، أسۍ چھِ مذمت کران تہٕ مۄکلہِ سورُے۔ یِم چھِ غۄلام بَنیمٕتۍ۔ یِم دِنا پَگاہ شہادت، یہِ اُمت وسط بَنہِ تھوٚد۔ یِمن چھُ لۄکُٹ اکھ دُشمن، تٔمۍ کٔرۍ یِم خوار و ذلیل کٔرِتھ۔ ییٚتہِ مُسلمان مُلک چھُ، مُسلمانن چھُنہٕ عزتھٕے تَتہِ۔ اَتہِ چھَنہٕ کَتھٕے پَتہٕ باقین جاین۔ امام حسین چھُ یِہے پیشن گویی دِوان، تۄہہِ واتہِ وقت توٚتام تُہۍ گٔژھِو ذلیل، تُہۍ گٔژھِو خوار۔ کیٛازِ؟ تۄہہِ رٔٹو وقتٕے تِژھٕے۔ تُہۍ بِہِو دِفاع کرنہِ پتہٕ یزیدس، یوٗت واتیو تۄہہِ حالت۔ تۄہہِ روزیو نہٕ تشخیٖصٕے پتہٕ، حسین اوسا حقس پٮ۪ٹھ کِنہٕ یزید اوس حقس پٮ۪ٹھ۔ تۄہہِ روزیو نہٕ یہِ اصلاً تشخیٖص دِنٕچ قوتٕے کہِ اسرائیل چھا حقس پٮ۪ٹھ کِنہٕ فلسطین چھُ حقس پٮ۪ٹھ۔ تۄہہِ مارنو کۄچھن پٮ۪ٹھ شُرٮ۪ن، تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ کٔشیٖر ڈرگسن منٛز، ڈاکٹر صٲبن ووٚن، یِمو فرموو، ییٚتہِ سا چھُ گورنمنٹ گٔے وۄنۍ تھوڑا اَتھ پٮ۪ٹھ، یعنی ایکٹِویٹ پہمن تہٕ یہِ ہسا ہیوٚتُن۔ مگر یہِ ہیٚکہِ کٔرِتھ، تہِ چھُنہٕ وُنہِ گژھان۔ یہِ چھَنہٕ کانٛہہ بٔڑ کَتھٕے۔ اَسہِ چھِ گورنمنٹس منٛز تِم ادارٕ، یِمن تمام یِمن نیٹ ورکُک پتہ چھُ، یِم ہٮ۪کن دۄن دۄہن منٛز یہِ سورُے ختم کٔرِتھ۔ کران کیٛازِ چھُ، سُہ دِن تِم جواب۔ أسۍ کیٛازِ وٲتۍ 13-15 لچھن پٮ۪ٹھ؟ اَسہِ چھُنہٕ کُنہِ جایہِ یِوان وَننہٕ، پَرُس ہسا ٲسِو تۄہہِ مثلاً 11 لَچھ، پَرُس ٲسِو تۄہہِ 13 لَچھ، آز چھُو تۄہہِ 5 لَچھ گٔمٕتۍ کم۔ یہِ چھَنہٕ یہِ خبر وٲژ نہٕ وُنیُک تام۔ 33,000 پٮ۪ٹھٕ 35,000 سِرینٛج۔ اوترٕ اوس اکھ پروگرام أتھۍ، یُس یِمو عرض تُہۍ فرموو، یہِ گُلِ سان اوس یہِ کوٚرمُت اَتھ پٮ۪ٹھ، تَتھ منٛز اوسُس بہٕ تہِ۔ 35,000 سِرینٛج دۄہس، دۄہس۔ اگر اکھ اکھ نفر یوٗز کران چھُ، گوٚو 35,000 نفر چھِ انجیکشن طریٖقہٕ استعمال دۄہس کران۔ امہِ علاوٕ پِلہٕ کۭژاہ آسان، امہِ علاوٕ باقٕے یِم موٗران چھِ تِم کۭتیاہ آسان، امہِ علاوٕ پوڈر کۭتیاہ آسان استعمال کران۔ 35,000 چھِ انجیکشن سِرینٛج گژھان استعمال، گوٚو 35 چھِ انجیکٹڈ۔ ییٚلہِ سٲنۍ سماج اتھ منشیات کِس دلدلس منٛز پھسہِ نا، نہ نیرِ انجینئر کانٛہہ، نہ نیرِ ڈاکٹر کانٛہہ، نہ نیرِ کانٛہہ مُفکر ییٚتہِ، نہ نیرِ، یا آسہِ سُہ، تُہۍ دَپان چھِو، سُہ زومبی چھِنہ آسان تِم، یہِ آسہِ تِژھٕے جماعت، پانہٕ خراب گٔمٕتۍ، باقین خراب کران۔ حسرت چھُ مےٚ یہِ لگان کہِ مےٚ چھِ پتہ، مےٚ چھُ یتھ، اکھ گوٚو فٲسِد، فٲسِد۔ یعنی ییٚمۍ یہِ چرس چوٚو، یہِ چھُ فٲسِد۔ یہِ چھُ کٔمۍ تام فٲسِد کوٚرمُت۔ گۄڈٕنِچ کٲم کیٛاہ چھِ؟ یہِ چھُ اَمہِ فساد منٛز کَڑُن نٮ۪بر، یہِ چھُ بچاوُن۔ یہِ چھُ بچاوُن۔ أمِس کۄس تہِ مُشکِل آسہِ، اَسہِ چھُ گۄڈٕنٮ۪تھ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ۔ بیٛاکھ گوٚو مُفسِد، یُس فساد پھٲلاوان۔ مےٚ چھِ پتہ ڈرگ پیڈلر کَتہِ کُس کَتہِ چھُ۔ بہٕ چھُس نہٕ کران تٔمِس سۭتۍ کِہیٖنۍ۔ کیٛازِ چھُکھ نہٕ کران؟ اما کتھ چھِ مےٚ بٔلۍ ہمساین سۭتۍ لڑٲے، بٔلۍ گژھن مےٚ رایہِ لحاظ۔ تیٚلہِ کیٛازِ چھُکھ امام حسین عزادٲری کران؟ یزیدس سۭتۍ رایی نا لحاظ تیٚلہِ۔ ییٚلہِ ژٕ حسین سٕنٛز علم تُلکھ، ژےٚ چھُے نا واریاہن سۭتۍ لحاظ تیٚلہِ راوان۔ ژٕ چھُکھے یژھان بہٕ تھاوان یزید تہِ خۄش امام حسین؟ یہِ کۄس حسینیت گٔے؟ اگر ژےٚ پتہ چھے میٲنِس یتھ سماجس منٛز، میٲنِس علاقس منٛز چھِ ژور لڑکہٕ، پانٛژھ لڑکہٕ، شےٚ لڑکہٕ اورٕکۍ یِوان یا پنٕنۍ چھِ، یِم اصلاً مُفسِد چھِ، یِم کارٕبار منشیاتُک کران چھِ، چٲنۍ ذمہٕ دٲری کیٛاہ چھِ؟ یِم ما چھِ ہسپتال نِنۍ؟ یِم چھِ کارٕبار کران، یِمن خلاف کٔرِو ایکشن۔ بہتر چھُ گۄڈٕ گٔژھِو یِہُنٛد گرٕ، یِہنٛدٮ۪ن مالٮ۪ن ؤنِو، یہِ کیٛاہ دٔلیٖل، تۄہہِ کیٛاہ پیوٚو یوٗت تاوان، کیٛازِ پیوٚو تۄہہِ کہِ تُہۍ چھِو وۄنۍ چرس کٮ۪ن پٮ۪ٹھ گرٕ پکناوان؟ اگر تِم مثلاً اظہار کرن کہِ اَسہِ چھَنہٕ پَے، یہِ ہسا چھُ اَسہِ نِش نافرمان درٛامُت، گوٚو اکھ علاقہٕ، اکھ محلہٕ ہیٚکہِ نا تٔمِس خلاف کانٛہہ ایکشن کٔرِتھٕے؟ کٕہٕنۍ چھُنہٕ ایکشن کران۔ پتہٕ یِم ڈپارٹمنٹ تہِ، یِم تہِ چھِ پتہٕ روزان، وۄنۍ ییٚلہِ یِمن پننٮ۪ن شُرٮ۪ن ہُنٛد سیف چھُ تہٕ اَسہِ کتھ چھُ؟ اَسہِ چھُنہٕ سکوٗل سیف، اَسہِ چھُنہٕ کالج سیف، اَسہِ چھُنہٕ یونیورسٹی سیف، اَسہِ چھِنہٕ یِم یپٲرۍ یِم مثلاً آسان چھِ علاقن منٛز آسان کانٛہہ گلی، کانٛہہ جاے یپٲرۍ زیادٕ، تِم چھِنہٕ سیف۔ أسۍ کیٛاہ یٲری کرو فلسطیٖن کٮ۪ن؟ أسۍ ہے ختم گٔمٕتۍ أنٛدرٕ چھِ۔ کورِ، کورِ، کورِ۔ اکھ جان تعداد چھُ سانٮ۪ن ہمشیرن ہُنٛد، یِم اتھ منٛز مُبتلا چھِ۔ پٔتمہِ لٹہِ اگر تۄہہِ یاد آسہِ، ڈاکٹر صٲبن ووٚن، لٔڑکن ہُنٛد چھُ یِوان اتھِ کٹ، چوٗنٛکہِ أمِس چھِ آسان ہاف سلیٖوز لٲگِتھ، أمۍ سُنٛد چھُ یِوان اتھِ، أمۍ چھِ دِژمٕژ ییٚتنس کانٛہہ نتہٕ کانٛہہ زخم یی اتھِ۔ کورِ ہُنٛد کتہِ یی؟ کورِ چھُ یوٚتام بنٛد، ہیٚرِ چھُ سکارف لٲگِتھ، یہِ چھُ ہوٚٹ ووٚٹ بنٛد، وۄنۍ کتہِ ترِ فِکرِ أمِس چھا کمرس دیُتمُت نار، أمِس چھا یپٲرۍ بوٚرمُت، یہِ کتہِ ترِ فِکرِ؟ ییٖتِس اوترٕ اوسُس بہٕ اخبارس پران، اوترٕ کوٚر مےٚ عرض، کۭتۍ تام کرور کٕنۍ أکۍ گرن ڈرگس خٲطرٕ۔ سامان کٕنُن کۭتٮ۪ن تام کرورن، زٔمیٖن آسن کٕنمُت، مکان آسن کٕنمُت، آسن نفر ژور پانٛژھ چھِ گرس منٛز، یِم چھِ مُبتلا گٔمٕتۍ ڈرگسن۔ أسۍ ہٮ۪کو وعدٕ دِتھ جناب زینب کبریٰ ہس کہِ یا زینب، پرواے چھُنہٕ، چٲنۍ علم درٛاے یپٲرۍ، ییٚتہِ وۄتھن سٲری علی اکبر تہٕ جناب عباس ییٚتہِ۔ ہٮ۪کو دِتھ؟ تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ چھا پرٛٮ۪تھ سفرٕ، گۄڈٕنِکۍ سفرٕ یور یُن، بس کَرٕنۍ دِربار ییٚتہِ، یَتھ ٹٮ۪نٛٹَس تَل بِہُن، بوزُن تہٕ وۄتھُن تہٕ نیرُن، نَیہِ سفرٕ پٮ۪ٹھ تھاوُن ساے دِتھ، تی چھا کَرُن؟ جناب زینب کَتہِ نَس بِہِتھ؟ ییٖتِس کالَس نہٕ قبرِ ژاے کِہیٖنۍ۔ آرام لوٚبُن قبرِ منٛزٕے۔ دوٚپُن، مےٚ چھُ بٲے تھوٚومُت اَکھ مِشن، بہٕ کیٛازِ ترٛاوٕ؟ ییٖتِس کالَس نہٕ اَکھ اَکھ حُسین کرناوُن ترٛاوُن۔ اَسہِ چھُنہٕ کُنہِ یزیٖدَس برونٛہہ کَنہِ گژھُن کینٛہہ۔ اَسہِ چھُنہٕ یزیٖد سٕنٛدِس دربارَس منٛز کھڑا گژھُن کینٛہہ۔ اَسہِ چھُنہٕ ابنِ زیاد سٕنٛدِس دربارَس منٛز کھڑا گژھُن۔ أسۍ ہٮ۪کو آرام سان پنٛنِس علاقَس منٛز اَکھ مُہِم چلٲوِتھ، یِم جوان تُلِتھ پانَس سۭتۍ، یِم بُزرگ تُلِتھ پانَس سۭتۍ، اَکھ مُہِم چلٲوِتھ، اصلٲحی مُہِم بنامِ سید، تاکہِ سون سماج گژھِ اَمہِ غلاظت نِش۔ نٮ۪بر۔ أسۍ چھِ نعرٕ دِوان، "هيهات منا الذلة"۔ یہِ چھِ ذلت۔ یہِ چھِ ذلت۔ جناب زینب کبریٰ انہِ انقلاب کوفس منٛز۔ یِم ملوث چھِ قتلِ سید الشہداء۔ أسۍ چھِنہٕ قتلِ سید الشہداء، أسۍ چھِ عزادار۔ مگر اسہِ آسن علمہٕ تہِ پکان، ذوالجناح تہِ پکان، دۄہ دۄہ آسہِ سون سماج خراب گژھان۔ یہِ چھُنہٕ صحیح چیٖز عزادارِ سید الشہداءن ہُنٛد کینٛہہ۔ یہِ چھُنہٕ جان نِشٲنی محبانِ اہلِ بیتن ہٕنٛز کینٛہہ۔ یہِ چھَنہٕ جان نِشٲنی۔ یہِ چھُ واریاہ بوٚڑ مسلہٕ کہِ اگر أسۍ یِم چیٖز کرو۔ جناب زہرا سلام اللہ علیہا چھِ دعا کران خۄدایَس، دَپان چھِس، "خۄدایا، اسہِ منٛز کڑ پرٛٮ۪تھ رنٛگچہِ بٮ۪مارِ۔" یعنی اکھ بٮ۪مار اُمت چھنہٕ پیغمبرس ضروٗرت۔ أسۍ ییٚلہِ بٮ۪مار آسو، أسۍ ییٚلہِ منشیاتس منٛز آسو، ہورٕ زن گوٚو انا بقیت اللہ۔ بہٕ ہسا ہٮ۪کہٕ کُس گژھِ؟ یِم کرن انجیکشن کِنہٕ یِم گژھن امامس یٲری کرٕنۍ؟ امامس یٲری کرٕنۍ چھُ وٕنکیٚس یِم افراد امہِ دلدل منٛز نٮ۪بر۔ امام حسینس یٲری کرٕنۍ چھُ وٕنکیٚس یِم جوان امہِ فساد منٛز نٮ۪بر۔ تۄہہِ چھو نہٕ پتہ، یہِ چھُنہٕ، بہٕ چھُسو ییٚمہِ منبرِ رسول پٮ۪ٹھ، مےٚ چھُ یقیٖن امیُک، یہِ چھُنہٕ ہنٛگتہٕ منٛگ کینٛہہ، یہِ چھُنہٕ ہنٛگتہٕ منٛگ کہِ ہنٛگتہٕ منٛگ گژھن پرٛٮ۪تھ ؤری لچھ لچھ لُکھ اتھ منٛز اضافہٕ، یہِ چھُنہٕ ہنٛگتہٕ منٛگ، یہِ چھُنہٕ ہنٛگتہٕ منٛگ۔ یہِ دُنیاہس منٛز گژھان چھُ، تمیُک اکھ حصہٕ چھُ یہِ کہِ اکھ قوم کرُن ختم کمہِ سۭتۍ؟ منشیات سۭتۍ۔ ییٚلہِ یہِ اکھ نسل ختم گوٚو، ترٛٮ۪ن نسلن پٮ۪ٹھ تھٲیتو تُہۍ ضمانت، تِم وۄتھن نہٕ تھوٚدُے۔ آیت اللہ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ، رضوان اللہ، أتھۍ آیہِ ہٕنٛدِس تفسیٖرس منٛز ونان، دپان، بہٕ چھُس نہٕ یہِ قبوٗل تھاوان کہِ یِمن چھُ شہادت۔ تتھ دِوان تفسیٖر، پتہٕ دپان، یُس ہسا یہِ اُمت وسط، یِتھ کٔنۍ مےٚ عرض کوٚر، اُمت وسط چھُ دۄن منٛز باگ، امہِ خٲطرٕ دۄن رلاوان پانہٕ ؤنۍ۔ یعنی یِہِنٛدِ سۭتۍ چھُ واٹھ لگان رسول خدا صلی اللہ علیہ وآلہ وسلمس تہٕ انسٲنیتس منٛز باگُن چھُ۔ یہِ اگر وۄنۍ منشیاتس منٛز آسہِ، یہِ کٔمِس دی واٹھ رسول اکرمس؟ انک لعلی خلق عظیم۔ دُنیا چھُ بد اخلٲقی منٛز ملوث وٕنکیٚس غرق گوٚمُت۔ کٔشیٖرِ منٛز ناجٲیز رشتہٕ، ناجٲیز رشتہٕ۔ کۭتیاہ کٔشیٖرِ منٛز تِم، چوٗنٛکہِ موبایل تِم چیٖز وٕچھان، ییٚمہِ سۭتۍ یہِ شہوت وۄتھان چھےٚ۔ پتہٕ چھنہٕ سیٚز وتھ یہِ شہوت ختم کرنس کِہیٖنۍ، تَمہِ پتہٕ چھِ ناجٲیز۔ کۭتیاہ ناجٲیز رشتہٕ۔ اوترٕ تہِ کوٚرُم عرض، خانٛدر چھُ کرنَے، خانٛدر چھُ أکِس سۭتۍ، خانٛدر گوٚو بیٚیِس سۭتۍ، بچہٕ چھُ، یہِ تہِ چھُ یہِ۔ بعضی چھِ درٛامٕتۍ، اَسہِ ہسا چھِ سُنت امیر المؤمنین قٲیِم کرٕنۍ، کیٛاہ سا اَسہِ چھُ وۄنۍ مُتعہ کرُن۔ یہِ چھِ بیٛاکھ اکھ جماعت درٛامٕژ۔ کرُن کیٛاہ چھُ؟ اکھ لیگل، اتھ چھِ پنٕنۍ شرٲیِط۔ سٲنِس مذہبس منٛز چھُنہٕ یہِ حرام، مگر اتھ چھِ شرٲیِط۔ یہِ چھُنہٕ ہنٛگتہٕ منٛگہٕ یَلہٕ کارا۔ تُہۍ ہیٚکِو نہٕ اَنڈر ایج کورِ سۭتۍ مُتعہ کٔرِتھ، یہِ چھُ حرام۔ تٔمِس گژھِ مٲلۍ سُنٛد اجازت، سُہ کُس دِیَس؟ تُہۍ چھِو دۄیو چیٖزو خٲطرٕ یِم چیٖز کران۔ اکھ چھُو تُہۍ کٲنٛسہِ فاینانشل سپورٹ کران۔ کانٛہہ زنان چھِ، أمِس چھُنہٕ، یہِ چھِ فاینانشلی ختم۔ گۄڈٕنیتھ وٕچھ، ژےٚ اگر زنان چھے، ژےٚ کوٚت چھُے بیٚیِس جایہِ گژھُن؟ ژےٚ اگر گرِ پنٕنۍ زنان چھے، تٔمِس کٔرتھن ژےٚ سۄ تامیٖن پوٗرٕ پٲٹھۍ تہٕ ژٕ ووتُکھ بیٚین کھاڈوٗرٮ۪ن منٛز۔ ژٕ وٕچھ گۄڈٕ پننِسٕے، ییٚلہِ ژٕ پننِس واتکھ۔ کیازِ؟ ییٚمِس سۭتۍ ژٕ یہِ مُتعہ کرکھ، ژےٚ چھی تٔمِس تمام تِم شرٲیِط پوٗرٕ کرٕنۍ، چھے ژےٚ زنان۔ ژےٚ چھی سارے، چھَنہٕ یہِ کینٛہہ، ژےٚ أنۍتھَن ڈاے ہَتھ تُلِتھ، ژےٚ چھی شہوت ترٛاوُن، نہ۔ اتھ وقتس چھِ أمِس ذمہٕ دٲری أمۍ سٕنٛز۔ بنے أڑۍ کم تام چھُ، بہٕ ونہٕ نہٕ یِم چیٖز یِم میانٮ۪ن کنن تام وٲتۍ۔ تِم ونہٕ نہٕ۔ اصلاً پرٛٮ۪تھ کُنہِ چھُ اکھ نظام، اکھ نظم اکھ۔ انسان چھُ کُنہِ جایہِ، یہِ درٛاو، أمِس چھُ شہوت، یہِ ہیٚکہِ غلط کٲم کٔرِتھ۔ اَتہِ چھِ کانٛہہ بیوہ زنان، اَتہِ چھِ کانٛہہ طلاق شُدہ زنان، أمِس چھُ ضوٚرتھ فاینانشل سپورٹ یا یِہوٚے جنسی ضروٗرت چھِ أمِس سۭتۍ۔ یِم تمام شرٲیِط گژھن ییٚلہِ پوٗرٕ گژھن، تیٚلہِ گژھِ أمِس سۭتۍ کَرِ یہِ اکھ نکاح کُنہِ وقتس تام۔ مگر أمِس چھِ أمۍ سٕنٛز ذمہٕ دٲری نکھٕ والٕنۍ۔ اتھ چھِ تیٖتیٛاہ شرٲیِط۔ آز چھُس بہٕ بوزان، نسا وۄنۍ ہسا چھِ ییٚتہِ چھُ خانٛدر گژھان، وۄنۍ آز کیٛاہ کرن یِم؟ ییٚتہِ خانٛدر والٮ۪ن مُشکِل چھُ۔ خۄدارا، خۄدارا، پننٮ۪ن شُرٮ۪ن کٔرِو خانٛدر۔ تُہۍ مہٕ تُلِو اضطرٲری چیٖز نارمل حالاتن منٛز۔ مُردار کھیوٚن چھُ حلال تیٚلہِ، ییٚلہِ اِنسان کھسہِ کُنہِ جایہِ، زندگی ہُنٛد خطرٕ آسٮ۪س، بیٚیہِ بنٮ۪س نہٕ، تتہِ تہِ چھُ مُردار کھیوٚن، بیٚیہِ تیُتُے یوٗتاہ سُہ زِندٕ روزِ۔ ییٚلہِ دُکان آسن، ہوٹل آسن، بیکری آسن، مُردار کیٛازِ چھُ کھیوٚن؟ نٔوٕے نٔوٕے دٔنٛدرا چھِ آز بوزان۔ خۄدارا، أسۍ چھِ وُنہِ احکامن پتہٕ، اوکُن مہٕ گٔژھِو۔ ییٚتہِ چھُ جسم فروشی وٕنکیٚس گژھان۔ تُہۍ اُمت وسط، تُہۍ امام حسینٕنۍ عزادار، کتہِ چھِو؟ ییٚتہِ چھِ خانٛدر واجنہِ زنان، خانٛدر وٲلۍ مرد اتھ کارس منٛز مبتلا۔ ییٚتہِ چھِ سانٮ۪ن بیٚنٮ۪ن سپلاے کران۔ جناب زہرا یِیا اور، جناب زینب پکنایا پننِس بٲے سٕنٛز علم اپٲرۍ۔ یہِ کُس کرِ؟ امام زمان کرِ؟ یہِ چھُ تۄہہِ کرُن۔ تۄہہِ چھو وتھ صاف تھاوٕنۍ کٔرِتھ، ییٚتنَس امام حسین یِیو تۄہہِ۔ ییٚتنَس جناب زینب کبریٰ شفاعت کرِ، یِم چھِ تِم یِمو میانہِ خٲطرٕ تٲزیانہٕ رٔٹۍ، نہ یِم کہِ مےٚ لٲگِکھ تٲزیانہٕ۔ اَسہِ چھُ، یعنی، اکھ عشرٕ یی پرنہٕ فقط تِمن مسٲیلن پٮ۪ٹھ یِم کٔشیٖرِ منٛز مُسلمانن چھِ۔ فقط کٕہٕنۍ چیٖز چھُنہٕ پرُن، فقط چھِ مسٲیِل پرُن۔ مگر جان چھُنہٕ۔ یِم علماء، فضلاء، بہٕ چھُس نہٕ یِمن علماءن ہٕنٛز غرض تہِ۔ خۄدارا، خۄدارا، پنٕنۍ موضوع ترٛٲیِو ہُم جنتس سوزٕنۍ، ترٛٲیِو یِم حوٗرٕ دِنہِ، یِمن دیٖتو زنانٕے۔ حوٗرٕ چھِ یِم پتہٕ، حوٗرٕ ژھانٛڈن یِم تٔتۍ۔ یِم دربدر اورٕ یورٕ پھیرن، تہِ کٔرۍتو یِمن منٛز اکھ لاجِکل اکھ اپروچ اکھ کٔرۍتو۔ تیُتھ مہٕ کٔرِو، نہ گژھن پتہٕ خانٛدرٕے تہٕ نہ گژھن۔ تِتھ کٔنۍ کٔرِو، وٕچھِو، یتھ منٛز چھُ افراط و تفریط گوٚمُت، یتھ منٛز چھُ اسراف۔ تِتھ کٔنۍ پٔکِو برونٛٹھ کُن کہِ تُہۍ ہیٚکِو یہِ اسراف ختم کٔرِتھ۔ یِم گژھن آمادٕ امہِ خٲطرٕ۔ نہ چھُ تیُتھ کرُن کہِ خانٛدرٕے باسہِ نہٕ، نہ چھُ تیُتھ کرُن کہِ اسراف گژھِ۔ شرٲیِط کٔرِو بیان لاجِکلی أزکٮ۪ن حالاتن منٛز، أزکٮ۪ن، کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ اکھ لڑکہٕ تہٕ اکھ لڑکی پانہٕ ؤنۍ رلٲوِتھ۔ اتھ لٔگۍ تن ؤری، اتھ لٔگۍ تن 2 ؤری۔ واللہ باللہ، ژٕ کیٛاہ حض چرس چٮ۪وان؟ مےٚ چھُ ڈپریشن۔ کَمہِ کوٚر ڈپریشن؟ ژےٚ وُنہِ میٹرکسٕے چھُکھ، ژےٚ کُس ڈپریشن گوٚو؟ ژٕ وُنہِ ٹُویلتھسٕے پران، ژےٚ کُس ڈپریشن گوٚو؟ ہے، مےٚ گوٚو ڈپریشن، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ نیٖٹ کالِفاے کٔرِتھ کینٛہہ۔ ژٕ چھُکھ نہٕ پرٲنی تہٕ نیٖٹ کتہِ کرکھ کالِفاے؟ ہے، بہٕ بنہٕ ہا کیٛاہ تام، مےٚ اوس گژھُن نٮ۪بر، مےٚ چھِنہٕ مٲلِس پونٛسَے۔ أمِس چھِنہٕ پونٛسہٕ، اَتھ منٛز کیٛازِ چھُ ڈپریشن رَٹُن؟ ژٕ کر تی، سۄے وَتھ کر ژٕ اختیار یۄس ژٕ ہٮ۪کَکھ۔ کاؤنسلنگ ہٕنٛز چھِ ضروٗرت، کاؤنسلنگ ہٕنٛز چھِ ضروٗرت۔ اگر یہِ سٲرٕے سماج بٮ۪مار گژھِ، بٮ۪مارن کُس واتہِ؟ یِم چھِنہٕ، بہٕ چھُسو قسم ہٲیِتھ وَنان، یَتھ پٮ۪ٹھ روٗزیو نہٕ۔ یی، ژورَن کنالَن پٮ۪ٹھ چھِ لُکھ بِہِتھ، ہُپٲرۍ تہِ چھِ لُکھ، اوکُن گٔژھۍزیو۔ یہِ تہٕ دھوکہٕ لَگیو اَمہِ سۭتۍ۔ تُہۍ اکھ اکھ نفر یُس یِمن جلسن، جلوسن، مجلسن منٛز چھُ، تُہۍ اکھ اکھ نفر چھُو ذمہٕ دار۔ تۄہہِ أکِس أکِس نفرس چھُو پگاہ خۄدایس برونٛٹھ کنہِ پننہِ ذمہٕ دٲری ہُنٛد جواب دیُن۔ تۄہہِ أکِس أکِس نفرس چھو شہادت دِنۍ، یُس تۄہہِ دٔچھُن چھُو، یُس تۄہہِ کھووُر چھُو۔ نہ ترٛایو خۄدا، نہ ترٛایو رسوٗلِ۔ آز چھُ بہار، یِم ٲسۍ أسیٖر، یِمو اوٚن أسیٖری منٛز بہار۔ تُہۍ چھِو یَلہٕ، تُہۍ کیٛازِ أنِو بہار؟ یِم ٲسۍ کٔژ تام نفر؟ تُہۍ ییٖتۍ چھِو۔ تُہۍ چھِو مُختٔلِف علاقن ہٕنٛدۍ ییٚتہِ آمٕتۍ، مُختٔلِف علاقن منٛز کٔرۍتو حقیٖقی حسینی کٲم، حقیٖقی حسینی کٲم۔ وٕچھتو کِتھ کٔنۍ بٔنِو تُہۍ بٲعث کہِ تۄہہِ پٮ۪ٹھ کرِ فخر سیدو۔ یۄس اَسہِ أزِچ حالت چھِ، اَتھ پٮ۪ٹھ کرِ نہٕ فخر۔ أسۍ چھِ ییٚتہِ کران مستوٗراتن دَپان بِہِو الگ کُن، اَتھ پٮ۪ٹھ چھُ اَسہِ پٮ۪وان لیکھُن، اَتھ پٮ۪ٹھ چھُ اَسہِ پٮ۪وان چوب، اَتھ پٮ۪ٹھ چھُ اَسہِ پٮ۪وان حدیٖث۔ مےٚ ووٚن پٔتمہِ لٹہِ، یِم نہ چھَنہٕ سانہِ ماجہِ بیٚنہِ، یِم ہا چھِ تُہنٛزٕ ماجہِ بیٚنہِ۔ خۄداے سٕنٛدِ پاسہٕ ٲسۍ تو گرِ۔ شوٗبہِ نہٕ، ناموٗس ژوٗرِس پٮ۪ٹھ ترٛاوُن شوٗبہِ نہٕ۔ اگر تۄہہِ باسان چھُو ییٚتہِ چھَنہٕ جاے یِمن خٲطرٕ، مہ ٲسِو یور سوزان۔ مہ ٲسِو یور سوزان۔ یہِ چھُنہٕ صحیح چیٖز۔ بہٕ چھُس نہٕ اَتھ خلاف کینٛہہ کہِ زنان گژھن نہٕ مجلسن منٛز۔ نہ، بہٕ چھُس اَتھ سۭتۍ۔ مگر ییٚلہِ نہٕ جاے ٲس، وۄنۍ کیٛاہ کرو؟ اہن حظ، یِمن مابقین چھِ یِژھٕے جاے، کَتہِ اَنہٕ؟ اگر باسان چھُو تۄہہِ پننہِ، نہ سا، اَسہِ ہسا گوٚو یُہُس ییٚتہِ سانہِ زنان ہسا آسہٕ مجبوٗرن بِہِتھ سڑکہِ پٮ۪ٹھ، یِمن ہسا ٲس نہٕ جاے کانٛہہ۔ نہ، نَیہِ ؤریہِ سوزنہٕ برونٛٹھ کٔرۍزیو گۄڈٕ معلوٗم، ییٚتہِ چھا ہُریمان جاے کِنہٕ۔ تُہنٛدٮ۪ن زنانن ہٕنٛز عصمت چھِ ییٚمہِ مجلس کھۄتہٕ زیادٕ مُہِم۔ یہِ چھُ ناموٗس۔ یِمن چھِ علم تُلٕنۍ جناب زینب۔ یِم گژھن جناب زینب سٕنٛز کانٛہہ کردار آسُن۔ بہٕ چھُس یہِ اَمہِ موٗجوٗب تۄہہِ برونٛٹھ کنہِ ترٛاوان، چوٗنٛکہِ بہٕ چھُس بوزان، بیٚیہِ چھُس وٕچھان کیٛاہ چھُ نیٚبرٕ کِنۍ گژھان۔ لذا چھُس نہٕ مطمئن یِمن لُکھ وَنان، راتھ حظ ٲسی راتھ 20,000 لُکھ بوزان۔ خۄدا مہٕ تھٲینم اَتھ پٮ۪ٹھ، خۄدا مہٕ تھٲینم۔ ییٚمہِ دۄہ مےٚ یہِ ذہنس منٛز گژھِ نا یہِ کہِ مےٚ کۭتیاہ لُکھ، تَمے دۄہ نِینم خۄدا۔ مےٚ گژھِ نہٕ یہِ ذہنس منٛز کھوٚتُر گژھُن۔ اما یہِ چھُم ہمیشہِ گژھان کہِ ییٖتۍ لُکھ چھِ، مگر تَمہِ پتہٕ تہِ چھُ بیٚیہِ تی۔ اَکہِ وقتہٕ اوس امام حسین کُنُے زوٚنُے، آز چھِس ییٖتیٛاہ۔ اَکہِ وقتہٕ اوس فریاد دِوان، ہتا میٲنۍ علم تُلۍتو کانٛہہ، مےٚ یٲری کٔرۍتو کانٛہہ۔ آز چھِس ییٖتیٛاہ، لۄکٕٹۍ، بٔڑۍ، جوان، مگر فٲیدٕ؟ سمجھو کیٛاہ چھُ گژھان، سمجھو دُشمن کِتھ کٔنۍ چھُ یژھان تۄہہِ ختم کرُن، یہِ سمجھو۔ یہِ سمجھو دُنیاہس منٛز کم واقعات گژھان۔ أسۍ چھِنہٕ دُنیاہس منٛز یہِ گژھان چھُنہ، أسۍ چھِنہٕ تَمہِ نِش بدون، أسۍ چھِ تَتھ سۭتۍ وابستہٕ۔ یہِ وٕچھو دُشمن کوٚت تام چھُ ووتمُت، دُشمن کم کام چھُ کران، کِتھ کٔنۍ چھُ انسان سُنٛد ذہن کنفیوجنس منٛز شکار گژھان۔ مُسلمان چھُ مُسلمانس خلاف۔ تۄہہِ وٕچھو اوترٕ فلسطینٕچ کتھ کٔر نہٕ 7 اکتوبر منٛز۔ اوترٕ آو اسماعیل ہنیہ شہید کرنہٕ ایرانس منٛز، ڈیلیبریٹلی آو تتہِ شہید کرنہٕ۔ یِم سٲری گٔے تھوٚد ؤتھِتھ، سٲری ؤتھۍ تھوٚد۔ دوٚپُکھ، شیعو ہسا مور مہمان، شیعو مور، یۄس ؤری وادن ہٕنٛز محنت امہِ مُلکٕچ أتھۍ فلسطینس مُطٲبِق ٲس، أکۍ چھنہٕ زبانہِ پٮ۪ٹھ سۄ نِمٕژ۔ کینٛژو نفرو، یِم نہٕ مُغرض نفر چھِ، کٲنٛسہِ ووٚن نہٕ، یِہِنٛدے جوان شہیٖد گٔے، یِمے بِچٲرۍ، یِمن اگر مُصیبتس منٛز چھِ فلسطین کِس وجہ سۭتۍ، یِمن اگر سینکشن چھِ فلسطین کہِ وجہ سۭتۍ، یِمن اگر یوٗت مُصیبت چھُ فلسطین کہِ، کٲنٛسہِ ووٚن نہٕ۔ فقط کوفہٕ کٮ۪ن چھُنہ یی عادت۔ یہِ گرد کُس تُلہِ لُکن پٮ۪ٹھ؟ یہِ چھُ تۄہہِ تُلُن۔ یہِ أچھ کُس کھُلایہِ؟ یِم کھُلاون تِم، یِمو کوفہٕ فتح کوٚر۔ یِم کھُلاون تِم، یِمو کوفس منٛز سید الشہداء سُنٛد جنڈٕ وول۔ یِم کھُلاون تِم، یِمن کوفہٕ کٮ۪ن لُکن یاد پیوٚو تُہۍ کم چھِو۔ وۄنۍ ییٚلہِ تُہۍ آیِو، بُتھِ بُتھِ ژور دِژوٕ، بتہٕ میوٚنٛڈ کھیوٚو، درٛایِو، ہُتنس کوٚروٕ مس النہِ، ؤتھِو تہٕ درٛایِو۔ انشاءاللہ خۄدا یژھِن واتہِ نَیہِ ؤری بیٚیہِ یُن۔ یہِ کُس تُلہِ؟ یہِ کُس کرِ؟ لُکن کُس وَنہِ یہِ کیٛاہ دٔلیٖل چھےٚ؟ تُہۍ چھِو خواص۔ تُہۍ چھِو خواص۔ تُہۍ چھِو نہٕ عوام۔ اگر بہٕ وَنہٕ عوام غلط چھُ، تُہۍ چھِو خواص۔ تُہۍ چھِو بوزان سید الشہداء۔ تُہۍ چھِو حِس کران سید الشہداء۔ تُہۍ چھِو درک کران سید الشہداء۔ آز چھُ تمام دُنیاہس نظر سید الشہداء۔ تۄہہِ اَتھِ چھُ امانت۔ یہِ امانت واتنٲیِو لُکن، خیانت مہٕ کٔرِو۔ خیانت مہٕ کٔرِو۔ آز چھِ تشنہٕ لُکھ، تِم بوزن کلامِ سید۔ آز چھِ تشنہٕ لُکھ، اسہِ نیرِ امام اکھ یُس مظلوٗمن یٲری۔ آز چھِ تشنہٕ لُکھ کہِ کانٛہہ رٹہِ سٲنِس اصغرس تہِ کۄچھِ پٮ۪ٹھ۔ آز چھِ تشنہٕ۔ آز چھُنہٕ فلسطینُک مول، تٔمِس چھُنہٕ یہِ دۄکھ برداشت نہ کرنُک کانٛہہ وجہٕے میلان۔ تٔمِس چھِ شُرٮ۪ن ماران، سُہ چھُ برداشت کران، دَپان، میٲنۍ ٲسیا امام حسین خٲطرٕ۔ سُہ اگر اَکٲے قبر پننٮ۪ن شُرٮ۪ن کران چھُ، تیٚلہِ چھُنہٕ کٕہٕنۍ غم گژھان۔ سُہ چھُ دَپان امام حسینس، تٔمۍ وول سُہ شُرِ تُل پانے تَتھ سیٚکہِ تَل، وۄنۍ کیٛاہ گژھِ؟ امام حسینی پرزناونہٕ تۄہہِ منٛز۔ امام حسینی پرزناونہٕ۔ خۄدا تھٲینو پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ تۄہہِ چھو واریاہ ذِمہٕ دٲری۔ اَتھ چھُو اجر تہِ۔ ییٚلہِ تُہۍ یہِ ذِمہٕ دٲری نکھٕ وٲلِو نا، تۄہہِ کٔرِو دُعا حضرت زہرا سلام۔ اگر دُعا حضرت دِلارام کرِ، اَسہِ چھُ سانہِ خٲطرٕ کٲفی۔ پھٕٹمٕتہِ دِلہٕ وَنہِ، میٲنِس حُسینَس اوس نہٕ شاندَس پٮ۪ٹھ کانٛہہ۔ پروردگارا، یِم چھِ دوٗر دراز علاقہٕ پٮ۪ٹھ گرمس منٛز بِہِتھ۔ شوق کیٛاہ چھُ؟ آمٕتۍ کیٛاہ کرِ؟ أسۍ وَنو سید۔ تٔمِس اوس نہٕ شاندَس پٮ۪ٹھ کانٛہہ۔ ٲخری نظر کٔمِس کُن کوٚرُن، پتہ چھَنہٕ۔ مُسافِرانو ترٛووُکھ۔ آز آے أسۍ یہِ وَننہِ کہِ یا ابا عبداللہ، نہ، آز چھُکھ نہٕ ژٕ مُسافِر۔ أسۍ چھِ چٲنِس کربلاہَس چھِ أسۍ سۭتۍ، چٲنِس قٲفلَس چھِ أسۍ سۭتۍ۔ ییٖتِس کالَس شاہ اَسہِ چھُ، أسۍ کرو کوٗشِش چون کربلا تِتھَے کٔنۍ واتناونَس، یِتھ کٔنۍ بیٚنہِ نبی جناب۔ یہِ بنے اُمت وسط، أمۍ رلٲے لُکھ امام حسین سۭتۍ۔ أمۍ کٔر تھپھ پانہٕ یِمن دِژ دُعا سید الشہداء۔ ییٚلہِ کوفہٕ کٮ۪ن خطبہٕ پوٚرُن، زار زار ووت کوفہٕ کٮ۪ن۔ زار زار ووت کوفہٕ کٮ۪ن۔ دوٚپُس، وۄتھان چھَنہ کانٛہہ، نہ تۄہہِ کوٚروٕ دیٖنہٕ دُنیا پانہٕ خراب۔ تِمن پھُٹ کَلہٕ۔ پتہٕ درٛاے تباہی، تِمن سۭتۍ درٛاے 12,000 نفر۔ پتہٕ درٛاو مُختار، تٔمِس سۭتۍ درٛاے 60,000 نفر۔ حالانکہ یِمو منٛز ٲس نہٕ کٲنٛسہِ تہِ شرکت کٔرمٕژ کربلاہس منٛز، مگر یہِ احساس گوٚو، اَسہِ کٔر ژھۄپہٕ۔ اَسہِ کٔر ژھۄپہٕ۔ کُنہِ جایہِ اگر ظُلم گژھِ، ژھۄپہٕ کَرِ سۄ ظُلمَس شریٖک۔ یہِ چھِ منطقِ سید الشہداء، یہِ چھِ منطقِ جناب۔ تۄہہِ چھو آواز تُلٕنۍ کُنہِ تہِ جایہِ۔ تۄہہِ چھُو ظٲلمَس خلاف آواز تُلٕنۍ، تُہۍ ہیٚکِو نہٕ ژھۄپہٕ کٔرِتھ بِہِتھ کینٛہہ۔ کوفہٕ کٮ۪ن منٛز ووٚنُن، دوٚپنَکھ، تۄہہِ چھُو بوٚڑ بارٕ خطا، تۄہہِ کٔرٕو ژھۄپہٕ، تُہۍ ٲسِو نہٕ تَتہِ۔ تُہۍ ٲسِو، مگر تۄہہِ کٔرٕو ژھۄپہٕ، تۄہہِ ووٚنوُ نہٕ کینٛہہ۔ اگر تۄہہِ کَتھ آسیو کٔرمٕژ، یہِ کَتھ تُہٕنٛز ٲس یٲری میٲنِس بٲیِس امام۔ وۄنۍ ساسن منٛز عزادار کَتھ کیٛازِ؟ مظلوٗمیتٕچ کَتھ کیٛازِ؟ أسۍ کیٛازِ ہٮ۪کو نہٕ عزادارن منٛز ؤنِتھ، اَسہِ سۭتۍ اوس ظُلُم گژھان؟ کیٛازِ ہٮ۪کو نہٕ؟ یِم عزادار چھِ اَمی خٲطرٕ۔ دُنیاہَس منٛز کیٛاہ چھُ گژھان، ہُتھ قومَس سۭتۍ کیٛاہ چھُ گژھان، یَتھ قومَس سۭتۍ کیٛاہ چھُ گژھان، اَسہِ سۭتۍ کیٛاہ چھُ؟ یہِ ہٮ۪کو نہٕ ؤنِتھ۔ عزادٲری۔ کیٛازِ جُرأت چھِ دِوان جناب زینب تَتھ حالتس منٛز۔ فتح کوفہ، ابن زیاد سُنٛد دربار۔ ما رأيت إلا جميلا۔ یہِ اوس بنی امیہ ہٕنٛدِس پوٗرٕ حکوٗمتس پٮ۪ٹھ ایٹم بم۔ یہِ چھُنہٕ معموٗلی کینٛہہ۔ ما رأيت إلا جميلا۔ تِم ٲسۍ یژھان توجیہ کرٕنۍ، خۄدایا کیٛاہ کوٚرُتھ اَسہِ سۭتۍ؟ جناب، تِکیٛازِ یہِ گوٚو سورُے خۄداے سٕنٛدِ دٔچھِنۍ طرفہٕ۔ یہِ گوٚو خۄداے سٕنٛدِ نظرِ تل، یہِ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ اگر سر تۄہہِ ژٔٹِو، یہِ اوس بہتریٖن۔ اگر شُرۍ تۄہہِ مٲرِو، یہِ اوس بہتریٖن۔ اگر خیمہٕ گاہس تۄہہِ لوٗٹھ کوٚروٕ، زولوٕ، یہِ اوس بہتریٖن۔ اگر أسۍ فاطمہ زہرا سٕنٛز کورِ پردٕ روٚستُے تۄہہِ کجو، یہِ اوس بہتریٖن۔ یہِ اوس خوٗبصوٗرت۔ کیٛازِ اوس خۄداے؟ یہِ مجلس چھِ مجلس مصیبت۔ یہِ گٔژھ بنٕنۍ جمیٖل، کمہِ سۭتۍ؟ اگر اتھ مقصد پنُن نیرِ۔ أسۍ تہِ ہٮ۪کو ؤنِتھ، ما رأيت إلا جميلا۔ اتہِ درٛاے، واتان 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 وٲژ شام۔ شامُک دربار فتح کوٚر جناب زینب۔ یزید، ییٚمۍ تمام علاقن ہٕنٛدۍ، تمام مُلکن ہٕنٛدۍ سفیٖر أنۍمٕتۍ ٲسۍ، یہِ وننہٕ خٲطرٕ مےٚ لٔب فتح محمد مصطفیٰ ہس پٮ۪ٹھ۔ لیت اشیاخی ببدر شہید۔ کفر ونان، یعنی تٔمِس چھُ ہاوُن، آز لٔب مےٚ فتح محمد مصطفیٰ صلی اللہ علیہ وسلم۔ آز اگر تِم آسان بدرس منٛز، آز وٕچھان مےٚ کِتھ کٔنۍ روٗد بدلہٕ محمد سٕنٛدٮ۪ن اولادن۔ یہِ اوس لعبت ہاشم من ملک الفلا۔ یِمن اوس فقط حکوٗمت ضروٗرت۔ نہ آیہِ خبرٕے ولا جاء وحی، نہ آو وحی کُنہِ جایہِ۔ یہِ اوس بٔلۍ اَپُز۔ یہِ کُس چھُ وَنان؟ یہِ چھُ تِمن وَنان یِم سٲری مانان چھِ، یِم یزیدس سۭتۍ چھِ۔ اَتہِ کم چھِ؟ أسی۔ عزادارو وٕچھِو فتح کِتھ کٔنۍ چھُ کرُن۔ امام زین العابدین دربارس منٛز وِستار۔ یزید چھُ کلام کران، امام سجاد نہٕ کِہیٖنۍ فرمان، فقط چھُ سُہ تہِ فرمان کہِ یزید، ژٕ وٕچھ، اگر ژےٚ رسوٗلِ خدا یِتھ کٔنۍ چھُے، ژٕ آسکھ تختس پٮ۪ٹھ، رسوٗلِ خدا سٕنٛز اولاد آسن زنجیرن منٛز، ژٕ کیٛاہ جواب دِکھ تٔمِس؟ یہِ چھُ سادٕ اکھ کلام، یہِ چھُنہٕ کِہیٖنۍ۔ یزید چھُ ہکا بکا روزان، دپان چھُ، ییٚمِس تھٲیِو زنجیرٕ یَلہٕ۔ یہِ چھُ اکھ اسیٖر، کِہیٖنۍ چھُنہٕ سُہ وَنان۔ یہِ ژےٚ پروپیگنڈا ووٚنُتھ، یِم چھِ خٲرجی، یہِ ژےٚ ووٚنُتھ، یِم چھِ اسلام منٛز درٛامٕتۍ، بہٕ وَنَے ژےٚ، بہٕ کُس چھُس۔ یُتُے یوت چھُس وَنان، اگر رسوٗلِ خدا ژےٚ پرٛژھی، میٛانٮ۪ن اولادَن سۭتۍ کیٛاہ چھُکھ کران؟ یزیدَس توٚر فِکرِ، کار گوٚو خراب۔ ییٚلہِ یِہوٚے امام زین العابدین علیہ الصلوۃ والسلام بازارِ شامس منٛز واتان، سُہ پیٖرِ مرد یِوان چھُس، پتہٕ چھُس وَنان، دِل گوٚم خۄش، خۄدایَن کوٚروٕ تۄہہِ سۭتۍ یہِ۔ تَمہِ پتہٕ چھُس قرآن یورٕ پَران۔ سُہ پیٖرِ مرد چھُس وَنان، آیے تطہیر چھے پتہ، آیے مودت چھے پتہ؟ یہِ چھُس وَنان، آ۔ یہِ چھُس وَنان، دَپس، یِم اَتھ منٛز ذِکِر چھِ، تِم چھِ أسی۔ یہِ پیٖرِ مرد چھُس وَنان کھۄرَن پٮ۪ٹھ وَدان۔ پتہٕ چھُس دَپان، مےٚ گژھِ ہا توبہ، مےٚ چھِنہٕ پتہ۔ بہٕ چھُس یَتھ آمُت ہٮ۪نہٕ، ییٚتہِ ووٚنُکھ یی۔ ییٚتہِ چھِ اَسہِ پتہ، اہلِ بیتِ رسوٗلِ اکرم چھِ بنی امیہ، اَسہِ کَتہِ چھِ پتہ تُہۍ چھِو؟ مےٚ میلیا توبُک موقعہٕ؟ اکھ رٮ۪وایت چھِ کہِ یزیدس ییٚلہِ پتہ لٔج، تٔمۍ مور یہِ پیٖرِ مرد، ژھُنُن قتل کٔرِتھ۔ کیٛاہ سا أمۍ کٔر سۄ کتھ یۄس یزیدن منع کٔرمٕژ ٲس۔ جناب زینب کبریٰ ہن چھُ اکھ خطبہٕ کوٚر یزید سٕنٛدِس دربارس منٛز، سُہ دربار ہِلیو۔ ژےٚ یہِ کرُن چھُ، گژھ کر، ژےٚ یہِ کوٚرُتھ، گژھ کوٚرُتھ۔ اَسہِ مہٕ وَن ژٕ، یِم چیٖز مہٕ وَن ژٕ۔ ژٕ چھُکھ اَسہِ ییٚتہِ کھۄژناوان، خوف ترٛاوان۔ میدانٕکۍ کامیاب چھِ أسۍ۔ ژٕ یوٗتاہ تہِ کوٗشِش کرکھ حسین سُنٛد ناو مٹاونُک، ژٕ یوٗتاہ تہِ سعی و تلاش کرکھ، ییٖژاہ ژےٚ قدرت چھے لگان، بہٕ زینب چھسے ژےٚ یتھ دربارس منٛز ونان، قسم خداے سُنٛد کھٮ۪تھ، حسین مرِ نہٕ زٕہٕنۍ، ژٕ گژھکھ فنا۔ یزید فنا، حسین زندہ۔ امام زین العابدین سلام اللہ علیہ، اسیر، یتیم، اتھ قٲفلس سردار، زخمی۔ روایت چھِ یِتھ کٔنۍ کہِ ییٚمہِ ساتہٕ شام اوٚنُکھ، یِم دستِ مبارک ٲسِس گردن تُلۍ۔ پایہِ نازنیٖن ٲسِس ووٗنٛٹس شِکمس گٔنٛڈِتھ۔ عبارت چھِ یِتھ کٔنۍ، رگہٕ آسس ژھیٚنِمٕژ، خوٗن اوسُس وسان۔ ضعیف۔ اما ییٚمہِ ساتہٕ خطبہٕ فرماوان، مثل شیر خدا، مثل شیر خدا۔ تمام یہِ یزیدن وُنیُک تام کوٚرمُت اوس، أکِس تتھ خطبس منٛز ژھُنُن ختم کٔرِتھ۔ أمِس چھِ ونان عزادار۔ دُنیا کرِ پروپیگنڈا اسلامس خلاف، حسینیتس خلاف، مسلمانن خلاف۔ تُہۍ عزادار ییٚلہِ علم ہٮ۪تھ نٮ۪بر نیٖرِو، أکِس گنٹس منٛز گژھِ سورُے ختم۔ تۄہہِ خلاف یِن سٲزشہِ کرنہٕ، تُہنٛدِس معاشرس خلاف یِن سٲزشہِ کرنہٕ۔ تُہۍ عزادار ییٚلہِ نیٖرِو، سیٖنس پٮ۪ٹھ آسیو اَتھٕ، حسین حسین کران، یہِ گژھِ سورُے أکِس گنٹس منٛز ختم۔ تیٚلہِ چھےٚ یہِ عزادٲری مثل عزادٲری امام۔ فتح کوٚرُکھ۔ آز چھُ جناب زینب سُنٛد فتحُک دۄہ، ییٚلہِ یزیدن شکست لوٚب جناب زینب سٕنٛدِ کلامہٕ سۭتۍ۔ اما عزادارو بیٛاکھ پہلو تہِ چھُ۔ اتھ چھُنہٕ کٕہٕنۍ شک۔ آز آسہِ امیر المومنینن فخر کوٚرمُت پننہِ کورِ پٮ۪ٹھ۔ بابہٕ لٔگۍ نَے فدا۔ آز آسہِ فاطمہ زہران ووٚنمُت، زینب، میٲنۍ تربیت ہا چھِ۔ یہِ اوس نا ٲخری پڑاو جناب زینب۔ یہِ اوس بوٚڑ قلعہٕ فتح کرُن۔ یہِ اوس ٲخری مرکزس پٮ۪ٹھ جنڈٕ گاڑُن۔ یہِ ٲس نہٕ معموٗلی کتھ کینٛہہ۔ یہِ ٲس نہٕ معموٗلی کتھ۔ جناب فاطمہ زہرا ٲس زینب اَمے خٲطرٕ تربیت۔ ییٚلہِ یزیدس برونٛہہ کنہِ اِستاد روزکھ، تٔمِس گژھِ بٔڈِ بابہٕ چون یاد پیوٚن، تٔمِس گژھِ بابہٕ چون یاد پیوٚن، سُہ گژھِ ختم گژھُن۔ آز آسہِ حقیٖقتاً پیغمبر اکرم امہِ حالہٕ خۄش کہِ ییٚلہِ زایہِ، مےٚ ؤنِو سارنٕے احترام کٔرِو۔ ییٚلہِ یَتھ دُنیاہَس منٛز آیہِ، مےٚ تھٲیِو سارنٕے سُفٲرِش کٔرِتھ۔ یہِ نہ چھَنہٕ معموٗلی کوٗر کینٛہہ۔ أمۍ ہا چھُ بار تُلمُت حسین سُنٛد شانن۔ مےٚ ؤنِو سارنٕے احترام کٔرِو۔ کوٗر میٲنۍ، احترام کوٚر نہٕ کینٛہہ، اما مٲدان زیوٗن۔ آز آسہِ امام حسن مجتبیٰ ونان۔ یا زینب، رسوا کٔرتھکھ آز سٲری، رسوا کٔرتھکھ۔ آز ژٔج مےٚ جگرٕچ دگ۔ اما اگر زینبس پرٛژھو، دوٚپُس، یا زینب، یہِ فتح لبان لبان کیٛاہ باسہِ؟ خدا دِ خزانہٕ۔ اگر امام سجادس پرٛژھو، یا ابن رسول اللہ، بلاے لگنوے زُو، سون زُو لگنوے۔ آز زیوٗنوٕ تۄہہِ میدانِ یزید، آز زیوٗنوٕ تۄہہِ دربارِ یزید۔ خوشحال چھُو؟ امام زین العابدین ونہِ، دَپہِ، میانہِ عزادار، اتھ چھُنہٕ کٕہٕنۍ شک، آز کٔرۍ أسۍ رسوا بنی۔ مگر ژےٚ چھے پتہ اتھ کیٛاہ لوٚگ داوس؟ ژےٚ چھے پتہ یہِ فتح کران کران کوٗتاہ مصیبت آو؟ آغا سانہِ أکِس جملس منٛز ہٮ۪کہٕ ؤنِتھ؟ آز سانہِ کیازِ؟ کربلُک میدان اوس نا مصیبت۔ آز سانہِ ییٚلہِ بابہٕ ٲخری لٹہِ آے شہادتس پٮ۪ٹھ بیوٗٹھٕے، ییٚلہِ وِدا کوٚر نَے، سُہ اوس نا سخ؟ بابہٕ سُنٛد سر ییٚلہِ نیزس کھولے، سخ اوس نا؟ شامِ غریباں سخ اوس نا؟ امام زین العابدین فرمائے، سورُے اوس سخ، کٕہٕنۍ تہِ مرحلہٕ اوس، اما شام، شام۔ صحابی رسول اکرم، أمِس متعلق یِوان لیکھنہٕ، اگر نہٕ اشتباہ گژھم سہل، فرماوان، یہِ چھُ سُہ ٲخری نفر یُس 68 ہجری منٛز فوت گوٚو، یہِ اوس ٲخری یُس اصحابو منٛز شہید ییٚمہِ دُنیا گوٚو۔ سُہ دَپان، بہٕ درٛاس بیت المقدس کُن، ووتُس شام، اَتہِ وٕچھِم جشنہ مناوان، اَتہِ وٕچھِم زیٖنت دِتھ۔ مےٚ کوٚر پننہِ جایہِ حساب، عیٖد چھَنہٕ آز کینٛہہ۔ اَتہِ روٚٹُم اکھ نفرا نیٚبر کُن، دوٚپمَس، شام کٮ۪ن چھا عیٖد کانٛہہ نٔو؟ یہِ ووٚتھُم، دوٚپنم، نہ، شام کٮ۪ن چھُ تاون پیوٚمُت۔ شاید اوس از دوستداران اہل بیت۔ دوٚپنم، نہ، شام کٮ۪ن چھُ مصیبت آمُت۔ دوٚپمَس، کیٛاہ چھُکھ وٕچھان؟ ژٕ وٕچھ، ژٕ زیٖنت چھَکھ دِژمٕژ۔ دوٚپمَس، ژٕ کُس؟ دوٚپمَس، بہٕ چھُس رسول خداے سُنٛد صحابی، مےٚ چھِ صحبت کٔرمٕژ رسول اکرم صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس ووٚتھمُت بیوٗٹھمُت۔ دوٚپنَس، بہٕ وَنَے بوزکھٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، مےٚ چھِ پانہٕ صحبت کٔرمٕژ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دوٚپنَس، ژٕ چھُکھ صحابی؟ دوٚپنَس، آ۔ دوٚپنَس، مگر مےٚ وَن ژٕ دٔلیٖل کیٛاہ چھِ؟ خۄشحٲلی کیٛاہ چھِ؟ شٲدی کیٛاہ چھِ؟ دوٚپنَس، حسین زانہٕ نہٕ۔ کُس حسین؟ کُس حسین؟ فرزند رسول خدا۔ حسین اوس شبیہ ترین رسول خدا۔ بہٕ زانہٕ۔ دوٚپنَس، نیزس کُن کر نظر۔ دوٚپنَس، ژٕ وٕچھ۔ وٕچھ، اورٕ چھُ پکان نیزٕ دار۔ اتھ نیزس کوٚر کر نظر۔ یہِ اوس دوٗر۔ دوٚپُس، یہِ کُن؟ دوٚپُن، یہِ چھُ سرِ سید الشہداء۔ یہِ چھُ چٲنِس پیغمبر سٕنٛدِس فرزند سُنٛد سر۔ بہٕ گوس دوان، ووتُس اوٚت۔ مےٚ وٕچھ نہٕ سرٕے یوت کینٛہہ، مےٚ وٕچھ اتھ سۭتۍ بیٖبہٕ پکان۔ مےٚ وٕچھ اہلِ بیت پکان۔ یِمن ووٚنُم، دوٚپمکھ، بہٕ چھُس صحابی رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دوٚپُکھ، ژےٚ چھُے بٔڈِ بب سُنٛد قسم۔ تَلہ أمِس نیزٕ دارس وَن، دَپُس، یہِ نیزٕ پَکھ برونٛٹھ برونٛٹھ۔ أسۍ حظ چھِ فاطمہ زہرا سٕنٛز کورِ، أسۍ حظ چھِ باپار۔ اَسہِ چھِ نامحرم وٕچھان۔ أسۍ چھِ فاطمہ زہرا سٕنٛز کورِ۔ یہِ وَنان، بہٕ گوس نیزٕ دارس نِش۔ دوٚپمَس، ژےٚ چھُے قسم خۄداے سُنٛد۔ تَلہ یہِ نیزٕ نہِ برونٛٹھ کُن۔ یِم حظ چھِ امام حسینہِ کورِ ییٚتنَس۔ بہٕ دِمَے 400 درہم۔ دَپان، أمۍ کوٚر قبوٗل، یہِ درٛاو۔ یہِ درٛاو۔ امام زین العابدینن آسہِ یہِ تہِ وُچھمُت۔ اَمے ووٚنُن شامن ڈوٚکرووُس۔ یِتُے یوت نہٕ، دَپان ییٚلہِ یہِ قٲفلہٕ ووت، مقتلس منٛز لیکھِتھ، ییٚلہِ یہِ قٲفلہٕ شام کِس بازرس منٛز ووت، لُکو لوگ جشن مناوُن۔ لُکھ ٲسۍ ناسزا پران، لُکھ ٲسۍ لعابِ دہن لگاوان، گرم آب ٲسۍ تراوان، سوٗر ٲسۍ یِمن اسیرن تراوان۔ زین العابدین، غیرت ہاشمی، أمِس غیرت مند نیٚچوِس کِتھ کٔنۍ گژھِ، کِتھ کٔنۍ گژھٮ۪س برداشت؟ پننٮ۪ن پۄپھن وٕچھِ تتھ جایہِ، ییٚتنس غلامن کٕنان آسن۔ ییٚلہِ گٔے یزیدس خبر، سر أنۍ ہے، اسیٖر تہِ أنِکھ، دوٚپنکھ، نہ، یور أنۍزیوکھ نہٕ، گۄڈٕ تھٲیوُکھ دروازس نِش۔ یُتھ ہسا آو وٕچھِ فاطمہ زہرا سٕنٛدٮ۪ن کورٮ۪ن، یُتُے یوت نہٕ، سر ترٲیزیو دروازس اویزان۔ عزادارو، یزید ونان، سر ترٲیزیو دروازس اویزان۔ بعضی لیکھان 6 گٲنٹن، بعضی لیکھان 3 گٲنٹن۔ سرِ عزیز زہرا، فاطمہ زہرا سٕنٛدِس عزیز سُنٛد سر تھووُکھ دروازس اویزان۔ یِم اہلِ بیت حظ پانہٕ گٔے۔ ییٚلہِ یِم نظر ٲسۍ کران سرِ اطہرس کُن، یِم ٲسۍ فریاد ژھٹان، یا حسین! ییٚلہِ کانٛہہ بیٖب سر تھوٚد اوس تُلان، نظر ٲسٕس اتھ سرس کُن پٮ۪وان، پتہٕ ٲس اوٚش ہاران، ظٲلِم ٲسِس یِوان، تِم ٲسِس تٲزیانہٕ لایان۔ یہِ ٲس کانٛہہ ٲس فریاد کران، بابا، کانٛہہ ٲس فریاد کران، بابا۔ شاباش، شاباش۔ امام زین العابدین فرماوان، مےٚ کریو پرٛٮ۪تھ کُنہِ منٛز برداشت، اما شامن پھُٹرووُس، شامن نوٚکرووُس۔ بہٕ کِتھ کٔنۍ کرٕ برداشت؟ ننہِ نٕے ووٗٹن پٮ۪ٹھ آسم پننہِ بیٚنہِ، ننہِ نٕے ووٗٹن پٮ۪ٹھ ٲسٕم پۄپھ۔ أمِس ٲسٕکھ رَز کٔرمٕژ، أمِس ٲسۍ اسیٖرن ہٕنٛدۍ پٲٹھۍ پکناوان۔ امام زین العابدین کِتھ کٔنۍ کرِ برداشت؟ زینبس نِن دربارِ یزید۔ جناب زینب کبریٰ پکناوان دربارِ یزیدس کُن۔ روایت ونان، سرِ سید الشہداء اوس نیزس پٮ۪ٹھ، نظر ٲسٕس دۄکھلن بیٚنہِ کُن۔ کِتھ کٔنۍ چھِ أمۍ بیٚنہِ پناہ پناہ؟ گویا زینب ونان، بوے صٲبا، ژٕ روٗززٮ۪کھ شٲہِد، کوفہ کوٚرمَے فتح۔ بوے صٲبا، ژٕ روٗززٮ۪کھ شٲہِد، شام آے سۭتۍ۔ اما ییٚلہِ نزدیٖک ووت دربارِ یزیدس، نظر کٔرٕن سید شہداء سٕنٛدِس سرس کُن۔ گویا ونان، بوے صٲبا، وۄنۍ ہا چھُم دربارس منٛز کھسُن۔ بیٚنہِ چانہِ ہا چھُ یزیدس نِش گژھُن۔ مےٚ روٗزِ سۭتۍ، مےٚ روٗزِ ہمراہ، مےٚ روٗزِ وٕچھان، بہٕ ہا کرٕ یہِ قلعہٕ فتح۔ اما جناب زینب کیٛاہ کران؟ زینب برونٛٹھ برونٛٹھ پکان۔ سرِ سید الشہداء سٕنٛدِ نیزس پٮ۪ٹھ نظر کٔر زینبن پننِس بٲیِس۔ گویا چھِس ونان، بوے صٲبا، قبوٗل گویا؟ بوے صٲبا، قبوٗل کوٚرتھا؟ اما ییٚلہِ نظر کٔرٕن، کیٛاہ وٕچھُن؟ عزادارو، کیٛاہ وٕچھُن؟ سرِ سید الشہداء أچھ ؤٹِتھ زار زار ودان۔ امام حسین، یِمن محفلن، یِمن مجلسن، یِمن جاین فرماوان، میانیو ونوُنیو، میانیو تاجدارو، مےٚ۔